الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس إن وعد الله حق فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور وقال النبي صلى الله تعالى عليه وسلم حجبت الجنة بالمكاره وحجبت النار بالشهوات أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ یہ صحاب صاحب ساری کھت زیادہ حدیث مبارک امی صاحبن بیان فرمائیں فرماون فرمو حس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم یلی اللہ تبارک تعالیٰ جنت بنو جنت بناونہ پتہ سوزن تور نظر دینی حضرت جبریل امین علیہ الصلوۃ والسلام فرمو جبرائیل نیر سا گس جنتس دی نظر مے حاصل جنت بنو نیر دی نظر جبریل امین علیہ الصلوۃ والسلام گو ساو جنتس منس
وچھن جنت بیٚیہِ وٕچھِن تِم چیٖز یِم اللہ تبارک تعالیٰ ہن جنتین ہِنٛدِ خٲطرٕ تیار کٔرمٕتۍ چھِ. معلوٗم سپدیو جنت چھُنہٕ وۄنۍ بناوُن کینٛہہ پروردِگارس بلکہِ تٔمۍ چھُ سُہ بنوومُت. اڑلِکُے چھُنہٕ کینٛہہ بلکہِ جنت چھُ تٔمۍ مُکمل کوٚرمُت. چِنان چھُ پانہٕ تہِ نیوٗ تشریٖف اشرف حضرت رسول اکرم صلی اللہ علیہ وسلم یتھ أسۍ معراج ونان چھِ تتھ منٛز نیوٗ تشریٖف جنتس منٛز رسول پاک صلی اللہ علیہ وسلم پانہٕ. پتہٕ وٕچھُکھ جنتس منٛز کیاہ کیاہ چھُ بنوومُت پروردِگار. جنتس مُتعلِق فرمو اللہ تبارک تعالیٰ ہن فلا تعلم نفس ما اخفي لهم من قرة اعين جزاء بما كانوا يعملون. فرموکھ دُنہیٖکِس کٲنٛسے اِنسانَس چھَنہٕ پَتہ, خبرٕے چھَنہٕ کٲنٛسہِ کیٛاہ مےٚ کیٛاہ کیٛاہ چھُ تھوٚومُت کھٔٹۍ کھٔٹۍ تِمن لُکن ہِنٛدِ خٲطرٕ یِمو دُنیاہَس منٛز نیک کامہِ کَرِ. مےٚ کیٛاہ چھُ تِہِنٛدِ کٔنۍ تھوٚومُت کھٔٹۍ کھٔٹۍ ییٚمہِ سۭتۍ تِہِنٛزٕ چشمہٕ شہلن. فلا تعلم نفس ما کٲنٛسے اِنسانَس چھَنہٕ پَتہ ما اخفی لہم یہِ کینٛژاہ کھٔٹِتھ چھُ آمُت تھاونہٕ من قرۃ اعین ییٚمہِ سۭتۍ تِہِنٛزٕ چشمہٕ شہلن. جزاء بما كانوا يعملون یہِ ہسا دِمہٕ بہٕ تِمن بدلہٕ تِمن کامٮ۪ن ہُنٛد یِم تِم کامہِ دُنیاہَس منٛز کَران ٲسۍ. گوٚو فرمو کٲنٛسہِ چھَنہٕ پَتہٕ. حدیٖث پاکَس منٛز فرمو رسول پاک صلی اللہ علیہ وسلم جنت ہسا چھُ تیُتھ بَنومُت پروردِگارن مالا عینُن رات, کٲنٛسہِ ہِنٛزو چشمو چھُنہٕ تیُتھ منظر وٕچھمُتُے. فلا عُزُنُن سمعت, کٲنٛسہِ شخصن چھُنہٕ زانٛہہ بوٗزمُتُے. ولا خطرا علا قلب البشر, کٲنٛسہِ اِنسانَس چھُنہٕ خیال تہِ آمُت زَن دِلَس منٛز یُتھ جنت چھُ. تَمیُک معنی کیٛاہ گوٚو مالا عین الرات. دُنیاہَس منٛز چھُ اِنسان خبر کٕم کٕم چیٖز وٕچھان, ساروی چھِنہٕ اَسہِ وٕچھمٕتۍ. مثلاً فارِن مُلکَن منٛز سُہ سٮ۪ٹھاہ آرام راحت آسان. راتھ اوس مےٚ نٮ۪برٕ پٮ۪ٹھ اَکھ فون کَران, تَتہِ چھُ نٮ۪برٕ کَنۍ آز ماینَس 50 کٔژ, کَمرَن منٛز چھِ گَرَن منٛز پھٮ۪رَن وٮ۪رَن چھی نہٕ, نہ چھِ تَتہِ بٔنیانٕے. بَس کیٛاہ آسہِ تِمَن لٲگِتھ, پٮ۪نٛٹ شٲٹ چھُکھ لٲگِتھ, کیٛاہ چھُکھ لٲگِتھ, یا یِم تَتہِ ٲسۍ مُسلمان قمیٖزار لاگان, بَس یی. ییٖژاہ ترقی چھِ, أکِس سٮ۪کَنڈَس چھُنہٕ پاوَر گژھان کِہیٖنۍ. شیٖن چھُ پٮ۪وان, صُبحٲے صُبحٲے چھُ آسان نِمُت راتَس منٛز نیُن ؤٹِتھ, یوٗت چھِ اِنتِظامات. گرٛیٖنری سیٖنری, یعنی دُنیاہَس منٛز چھِ واریاہ جایہِ تِم اِنسانَن چھُنہٕ وٕچھمُت کِہیٖنۍ, مگر بوزان چھُ ہُہ ہسا چھُ, یہِ ہسا چھُ, یہِ ہسا چھُ. بیٚیہِ چھُ دُنیاہَس منٛز وٕچھان اِنسان گرٛیٖنری سیٖنری, اَکھ مُلک وٕچھان, بیٛاکھ مُلک وٕچھان, بیٛاکھ مُلک وٕچھان. دُنیاہَس منٛز کٕم کٕم جایہِ چھِ, ییٚتہِ پوشٕے پوش چھِ, خوٗبصوٗرتی چھِ, کیٛاہ تام چھِ. مگر فرمو رسول پاک صلی اللہ علیہ وسلم کایناتٕکۍ کٲنٛسے اِنسانَن چھُنہٕ وٕچھمُتُے تیُتھ منظر. یُتھ منظر کَتہِ چھُ؟ چلو واریاہو چھُنہٕ دُنیا وٕچھمُت کینٛہہ, مگر بوزان چھِ, أکِس نِش بوزان, بیٚیِس نِش بوزان. یا آز چھُ میٖڈیاہَس پٮ۪ٹھ سورُے دُنیا, یُس تۄہہِ دُنیا ژھانڈُن آسوٕ بَٹُن چھُ دَباوُن, تَتہِ یی سورُے بوزنہٕ. پیوٚنٛزُر تہِ چھُ وۄنۍ بوزُن, بِلکُل. تَتھ چھُ کِلِک کَرُن, پَتہٕ چھُ وَنُن شُپیَن, پَتہٕ چھُ کَڑُن پیوٚنٛزُر, تَتہِ آیہِ پیوٚنٛزُر تہِ. پیوٚنٛزرِس منٛز یِم مشہوٗر مشہوٗر جایہِ تِم تہِ چھِ یِوان کَتھ پٮ۪ٹھ, سُہ چھُ ہاوُن کۄس جاے کَتٮ۪تھ, شَکَل تہِ چھِ تٔمِس ہاوُن. وٕچھمُت کوتاہ آسہِ چشمُت. فرمووُکھ کہِ جنت چھُ پروردِگارَس تیُتھ بَنوومُت, نہ وٕچھ کٲنٛسہِ ہِنٛزو چشمو, نہ بوٗز کٲنٛسہِ ہِنٛدیو. چلو وۄنۍ چھُ ہٮ۪کان اِنسان انداز لگٲیِتھ کہِ سۄن سُنٛد مکان آسہِ, چاندِ ہُنٛد مکان آسہِ, دۄدٕ کۄل آسہِ, یہِ قۄرانہِ پاکَس منٛز لیٚکھِتھ چھُ یا یہِ حدیٖث پاکَس منٛز. فرمو ولا خطر علا قلب البشر, کٲنٛسہِ اِنسانَس چھُنہٕ خیال تہِ آمُت کِہیٖنۍ, تیُتھ چھُ پروردِگارَن بَنومُت. کُس
اسلیے دُنیاہَس منٛز لَگہِ نہٕ اَسہِ پَیی کہِ جنت چھُ کیُتھ. یہِ لَگہِ پَتہ کَر؟ مَرنہٕ پَتہٕ لَگہِ پَتہ جنت کیُتھ چھُ. دُنیِہٕکۍ چیٖز اَتھ منٛز چھُ اِنسان سُنٛد اَتھٕ تہِ لوٚگمُت. ہوٲیی جہاز چھُ, گٲڑۍ چھِ, ریلہٕ چھِ, موٹر گاڑِ چھِ, قٲلیٖن چھِ, دُنیِہُک سازٕ سامان چھُ, دُنیِہٕکۍ مکانات چھِ. یِم اِستعمال اِنسان چیٖز اَتھ منٛز چھُ اِنسان سُنٛد اَتھٕ تہِ لوٚگمُت. أڑۍ چیٖز چھِ تِم تَتھ سۭتۍ چھُنہٕ اِنسان سُنٛد اَتھٕ لوٚگمُت کیٚنٛہہ. زوٗن چھُ, تارَک چھُ, آفتاب چھُ, پہاڑ چھِ, یِم سٲری چیٖز چھِ, جنٛگلٕکۍ کُلۍ چھِ. مگر جنتَس منٛز یُس کینٛژھا پَروَردِگارَن تیار کوٚرمُت چھُ تَتھ چھُنہٕ کٲنٛسہِ اِنسان سُنٛد اَتھٕ لوٚگمُت. دُنیاہَس منٛز تہِ چھِ قٲلیٖن آسان, یِم چھِ بَنٲومٕتۍ قٲلیٖن بَناون والیو. جنتُک قٲلیٖن چھُنہٕ کٲنٛسے بَنومُت, سُہ چھُ پَروَردِگارَن پَنٕنہِ قۄدرَت سۭتۍ بَنومُت. دُنیِہٕکۍ مکانات چھِ اِنجیٖنَر بَناوان, چھان بَناوان, دٔسِل بَناوان, مُختٔلِف قٕسمٕکۍ لُکھ چھِ اَتھ لَگان, اَتھ چھِ تیار گژھان. اَکھ کَمپٔنی چھِ اَکھ چیٖز بَناوان, بیٛاکھ کَمپٔنی چھِ بیٛاکھ چیٖز بَناوان. أڑۍ چھِ بَناوان چُٹکہِ, أڑۍ چھِ بَناوان تھپہٕ, أڑۍ چھِ بَناوان شیٖشہٕ. مگر جنتَس منٛز یہِ کینٛژھا آسہِ, تَتھ چھُنہٕ مخلوٗقُک اَتھٕ لوٚگمُت. سُہ سورُے بَنومُت پَروَردِگارَن پَنٕنہِ قۄدرَت سۭتۍ. سُہ کیُتھ آسہِ, اِسلیے ہیٚکہِ نہٕ اَنداز لَگٲیِتھ کٕہٕنۍ اِنسان. تہٕ بہرحال سوٗزُکھ جبریٖل امیٖن علیہ صلاتُ وَسلام, تٔمۍ وُچھ جنت. کیٛاہ وُچھُن؟ جنت وُچھُن. گوٚو حٲران جنت وُچھِتھ, بیٚیہِ تہِ یہِ کینٛژھا پَروَردِگارَن تَتہِ تھوٚمُت چھُ تیار کٔرِتھ. یہِ چھُ بَڑٕ غورٕ زَن بوزُن یِمَن. آو واپَس, فرمو جبرایٖل, اہن حظ اے باری تعالیٰ. فرموس, وُچھتا چھِ جنت؟ اہن حظ وُچھُمَے. فرموس, وَن سا پَنٕنۍ راے. پَنٕنۍ ژےٚ ییٚلہِ جنت وُچھُتھ, وۄنۍ وَن راے پَنٕنۍ. عرض کوٚرُن, اے باری تعالیٰ, لا یَسمَعُ بِہا احدٌ اِلا دَخَلَہَا. یُس اِنسان بوزِ پَروَردِگارَن چھُ جنت بَنومُت, پَروَردِگارَن چھُ ییٚمِس تانۍ یہِ پیغام واتہِ, ییٚمِس ییٚمِس اِنسانَس تانۍ یہِ پیغام واتہِ, فرمُکھ تِم اَژَن سٲری جنتَس. کیٛاہ تِم واتن سٲری جنتَس؟ ییٚلہِ تِمن دَپن ہو جنتَس منٛز چھُ مکانہٕ, سۄنہٕ سٕنٛدۍ تہِ چھِ ہَنٛدِ ہِنٛدۍ, سۄنہٕ سٕنٛدۍ تہِ چاندِ ہِنٛدۍ, قۄدرَتَن آو پانَے بَنٲومٕتۍ تَتہِ نَم قٲلیٖن. اَکھ اَکھ مکان حظ چھُ, تَتھ حظ چھُ کھجر 60 میٖل, کٔژ 130 کِلوٗمیٖٹر, زیچھر کوتاہ آسٮ۪س. اور تَتہِ حظ چھِ جنتٕچہِ دارِ تہِ سۄنہٕ سٕنٛزٕے, دروازٕ تہِ سۄنہٕ سٕنٛدی, ہیٚڈ تہِ چھِ سۄنہٕ سٕنٛزٕے, یِمن کُرسِیَن پٮ۪ٹھ بیٚہن تِم تہِ چھِ سۄنہٕ سٕنٛزٕ چاندِ ہِنٛدۍ. تَتہِ یُس سامان تھوٚمُت چھُ پَروَردِگارَن, فٔرنیٖچَر, سُہ تہِ چھُ سۄن تہٕ چٲنۍ. بیٚیہِ پَلیٹ چھِ, پیٛالہٕ چھِ, چَمچہٕ چھِ, سورُے سۄنہٕ سُنٛد, بیٚیہِ چاندِ ہُنٛد. سۄنہٕ سُنٛد کیٛازِ, چاندِ ہُنٛد کیٛازِ؟ قۄرانہِ پاکَس منٛز چھُ, ولیمَن خافا مقام رۄبی جنتان. یُس اِنسان خۄدایَس کھوژِ دُنیاہَس منٛز, اللہ تعالیٰ فرمون اَکٕے جنت نہٕ کینٛہہ, تٔمِس دِمہٕ زٕ جنت. کٔژ؟ عرض کوٚرُکھ حضرت, یِم زٕ قٕم آسن, فرمُکھ اَکھ آسہِ سۄنہٕ سُنٛد, بیٛاکھ آسہِ چاندِ ہُنٛد. یُس یہِ سۄنہٕ سُنٛد جنت آسہِ, تَتہِ آسہِ پرٛٮ۪تھ کانٛہہ چیٖز سۄنہٕ سُنٛد. سوال, کُلۍ کَمِکۍ آسن؟ باغ آسٮ۪س نہ, خبر کۭتیٛاہ بٔڑۍ آسن, یَتھ منٛز سنٛگتر تہِ آسن, دٲن تہِ آسن, دَچھ تہِ آسن. فرمُکھ تِم کُلۍ تہِ آسن سۄنہٕ سٕنٛدۍ, تِم کُلۍ آسن سۄنہٕ سٕنٛدۍ کُلۍ آسن تِم. اَکہِ دۄہ تُج ہَچہِ کھَنجہِ ہَنا اَکھ دَستہِ مُبارکَس منٛز رسول پاکسَس منٛز, لۄکٕٹ ہَچہِ رٕژ اَکھ. فرمُکھ ہے صحابا, ییٖژ بٔڑ ہٹ تہِ چھَنہٕ جنتَس منٛز کُنی, ییٖژ بٔڑ ہٹ تہِ چھَنہٕ جنتَس منٛز کُنی. صاحب صٲبو کوٚر عرض, یا رسول اللہ صلی اللہ علیہ وسلم, نہ حظ ییٚلہِ نہٕ جنتَس منٛز ییٖژ ہَچہِ رَس تہِ چھِ کِہیٖنۍ, تہٕ یِم مٮ۪وٕ کَتھ وَسن؟ مٮ۪وٕ چھُنہ وَسان کُلٮ۪ن مٔنٛزۍ, کُل چھُ آسان ہَچہِ ہُنٛدُے. ٹنٛگ کُل ٲسۍتَن, ژوٗنٛٹھ کُل ٲسۍتَن, دٲن کُل ٲسۍتَن, دَچھ کُل ٲسۍتَن, یِم سٲری چھِ کُلۍ, یِمَن چھِ ہٹٕے کیٛاہ باقٕے باقٕے مٮ۪وٕ آسن؟ فرمُکھ ہے صحابا, جنتٕکۍ کُلۍ آسن نہٕ ہَچہِ ہِنٛدۍ کیٚنٛہہ, تِم آسن سۄنہٕ سٕنٛدۍ. کَمِکۍ؟ سۄنہٕ سٕنٛدۍ. تَتھ چھَنہٕ کھاد ترٛاوٕنۍ کیٚنٛہہ, تَتھ چھَنہٕ گُڑٲے کَرٕنۍ کیٚنٛہہ, تَتھ چھَنہٕ کَٹٲے کَرٕنۍ کیٚنٛہہ. سۄنہٕ سٕنٛدی کُلۍ تہٕ سۄنہٕ سٕنٛز لَنجہِ, سۄنہٕ سٕنٛز لَنجہِ. سوال کہِ یُس سۄنہٕ سُنٛد کُل آسہِ تہٕ اَتھ کِتھ کٲٹھۍ کھَسہِ پھل؟ ٲخر سۄن چھُنہٕ ہٮ۪کان زٔمیٖن منٛز غذا کھٲلِتھ کیٚنٛہہ تہِ, تیٚلہِ کِتھ کٲٹھۍ کھَسہِ تَتھ پھل؟ اور دُنیِہٕکِس مٮ۪وَس چھُ اَکھ چیٖز, ژوٗنٛٹھ وول کُنہِ جایہِ بَس مۄکلیو, یہِ اوس اَکٕے اَتھ اَتٮ۪ن. سٲرسٕے کُلِس وٲلۍ ژوٗنٛٹھ, وۄنۍ چھُ ؤریَس پرٛارُن. کۭتِس کالَس؟ أکِس ؤریَس چھُ پرٛارُن. پَتہٕ ییٚلہِ سونٛتہٕ دِی پھُلٲے نیرِ,
پتہٕ گژھِ پھٕلے دَرٕنۍ نَتہٕ چھُس چھَپُن سُہ کیٛاہ پوشک چھَوان پوشک چھُس چھَپُن اَدٕ دٔرِس پھٕلے وُلے بہرحال پَتہٕ ییٚلہِ بَلاے ترٛایَس ٹوٹھ تہِ ییٚلہِ ترٛایَس سِکیب تہِ ییٚلہِ ترٛایَس پَتہٕ چھُ ؤرۍ یَس پرٛارُن اَدٕ یی بَنہِ اَتھ بیٛاکھ مٮ۪وٕ وٕہٕرۍ. جنتٕکٮ۪ن کُلٮ۪ن کیٛاہ چھُ؟ جنتٕکٮ۪ن کُلٮ۪ن چھِ لامۄختہٕ اَتٮ۪ن کیٛاہ وَلامَم نوٚو قۄرانہِ پاکَس منٛز. ییٚلہِ ہسا اے جنتی ییٚلہِ ژٕ جنتُک مٮ۪وٕ والٮ۪کھ وولُتھ ییٚتٮ۪ن ژےٚ مٮ۪وٕ ژوٚٹُتھ تٔتھی کھسہِ تَمے ساتہٕ بیٛاکھ تٔتھی کھسہِ تَمے ساتہٕ تَمے ساتہٕ مٮ۪وٕ. یُس جنتی ییٚتٮ۪ن یُس مٮ۪وٕ والہِ یُس مٮ۪وٕ سُہ ژَٹہِ سَنتَر وٲلۍتَن کیلہٕ وٲلۍتَن تَتٮ۪ن کیلہٕ ژٔٹۍتَن ژوٗنٛٹھ ژٔٹۍتَن کانٛہہ تہِ چیٖز ژٔٹۍتَن تٔمۍ وولہِ یوت تَتھ لٔگِتھ چِکَلَس بیٛاکھ کیٛاہ لَگٮ۪س پرٛارُن چھُنہٕ لامۄختو اَتٮ۪ن گوٚو سُہ گژھِ نہٕ ختم زٕہٕنۍ. سوال چھُ یہِ تہِ چھِ کَلَس کَتہِ کھوٚت یہِ ژوٗنٛٹھ اَتھ دوستو تَتہِ کھسہِ نہٕ پھٕلَے وُلَے نہ. تیٚلہِ آز قۄدرَت کھَسن تَتہِ مٮ۪وٕ فَٹافَٹ فَٹافَٹ فَٹافَٹ. سوال چھِ یِم مٮ۪وٕ بَنن کَتھ پَنُن یِم بَنن نوٗرَس کَتھ. اِسلیے جنتُک یُس چیٖز آسہِ سُہ چھُ نوٗرَس بَنیومُت کَتھ نوٗرَس آسہِ یِمَن تَوَے کھیٚیہِ اِنسان تَتہِ گُتُل جنتَس منٛز. سوال وۄنۍ ییٚلہِ گُتُل کھیٚیہِ تٔمۍ آیہِ پریشٲنی کیٛاہ آسہِ وۄنۍ چھُ گژھُن باتھ روٗم مگر جنتَس منٛز چھُنہٕ باتھ روٗمٕے لیٹرِن چھیی نہٕ. صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم نہ حظ یوٗتٕے کھیوٚمُت سُہ کوٚت گژھِ یوٗتٕے کھیوٚمُت فرمُت جُشاوُن فرمُت ڈاکُر یہِ کیٛاہ آ بَس یہِ گوٚو ڈاکُر مگر فۄکہٕ ڈاکُر نہٕ خۄشبوٗدار ڈاکُر بَس مۄکلہِ اُسٕے. سوال چھُ یہِ گژھِ کوٚت یہِ غذا فرمُت دُنیِہُک غذا چھُ نیران میٚژِ منٛز کَتھ منٛز. اِسلیے چھُ تَتھ خوٗن تہِ بَنان اَجہِ ہَنہِ أڑہَن چھُ بَنان فُضلات سُہ گوٚو الگ تھاوُن. تَوَے چھُ پٮ۪وان اِنسانَس باتھ روٗم گژھُن. جنتٕکۍ تَمام مٮ۪وٕ چھِ بَنیمٕتۍ نوٗرَس کَتھ نوٗرَس تَتھ چھُنہٕ فضلہٕ کِہیٖنۍ. تۄہہِ تَرِ یِتھ کٲٹھۍ فِکرِ برونٛٹھ ٲس یِوان مِٹھاے وٲلۍ ٲسۍ یِوان گامہٕ گوم تِمَن اوس آسان سُہ پیٖٹ تَتھ اوس آسان شیٖشہٕ ژۄپٲرۍ شیٖشہٕ لٲگِتھ تہٕ پَتہٕ ٲسۍ تٔمِس آسان سُہ بٮ۪ل اَتھَس منٛز سُہ اوس سُہ بٮ۪ل وایان تَتھ ٲسۍ أسۍ لۄکچارَس منٛز وَنان اَفسوٗس مِٹھٲے کیٛاہ تَتھ کیٛاہ ٲسۍ وَنان اَفسوٗس مِٹھٲے. سُہ اوس آسان یہِ پھَمب ہیوٗ وۄزُل پھَمب بَدَل پھَمب سُہ ییٚلہِ ٲسَن منٛز ٲسۍ نہٕ ترٛاوان تَتھ اوس نہٕ ژاپھ پٮ۪وان دیُن بٔلکہِ ٲسَن منٛز ترٛایو سُہ اوس گَلان أتھی مۄکلیو قٕصہٕ. تَوَے اوس نہٕ تَتھ تھوٚمُت ناو کیٛاہ اَصٕل کیٛاہ ٲسۍ تَتھ وَنان تہِ چھَنہٕ پَتہ کیٚنٛہہ البتہ اَسہِ اوس پَنٕنۍ پٲٹھۍ تھوٚمُت ناو اَفسوٗس مِٹھٲے گٔے پانٛژھ رۄپیہِ تَمہِ ساتہٕ ٲس آسان ژورَن آنَن دَہَن پونٛسَن ٲٹھَن آنَن گوٚو ٲٹھان دِتِن أمِس گُستا ٲسَس منٛز ترٛووُن یہِ گوٚو غٲبٕے دوٚپُن اَفسوٗس ٲٹھان گٔے زایہِ رۄپَے گٔے تہٕ سُہ اَفسوٗس مِٹھٲے ٲس نہٕ آسان سۄ ٲس نہٕ یِوان فِکرِ تَل سُہ گوٚو کُن. تہٕ جنتٕکٮ۪ن مٮ۪وَن آسہِ نہٕ فضلا کِہیٖنۍ کیٛاہ آسہِ نہٕ بِلکُل نہٕ کِہیٖنۍ. آرام راحت کوٗتاہ آسہِ ییٚمیُک نہٕ أسۍ تصوُرٕے ہٮ۪کو کٔرِتھ کیٛاہ جنتَس منٛز واتن جنتی دروازَس پٮ۪ٹھ اوٚد خلوٗہا بہِ سلام أتۍ چھِو سلامتی سان کیٛاہ أتۍ چھِو دارُسلامَس منٛز کَتھ منٛز سلامتی ہُنٛد گَرٕ ژاو سلامتی گَرَس منٛز واپَس کَر نیرِ واپَس نیرِ نہ آسن مٔہۍ نہ آسن مَچھِ نہ آسہِ نٔزٕر نہ آسہِ ژاس نہ آسہِ چِلَے کَلان نہ آسہِ پاورٕچ پریشٲنی یہِ تہِ آسہِ نہٕ کیٚنٛہہ نہ آسہِ گَرم لا یارو نہ فی ہشم سموال اعظم حریٖرا رونق کیٛاہ آسہِ جنتَس سُبحان اللہ بھیٖڑ بھاڑ تہِ آسہِ نہٕ کِہیٖنۍ کیٛاہ نُم کٔچھ کوچہِ تہِ آسن نہٕ کِہیٖنۍ نہ جنت گوٚو وۄنۍ ہٮ۪کو أسۍ اَنداز لَگٲیِتھ یِہوے جنت وٕچھ جبریٖل امیٖن علیہ الصلوٰۃ والسلامو واپَس ییٚلہِ آو عرض کوٚرُن اے پروردِگار مےٚ حظ وٕچھ جنت تہٕ یُس یُس چون بنٛدٕ یَتھ جنتَس مُتعلِق بوزِ پروردِگارَن چھُ جنت بَنو کیٛاہ چھُن جنت ہمیشہٕ خٲطرٕ چھُ روزُن أتھی سٲری یِن اوٗرۍ سٲری یِن سٲری واتن اوٗرۍ اَکھ تہِ روزِ نہٕ گَرَن زِ فرموس ٹھیٖک فرموس جبریٖل ژٕ گژھ بیٛاکھ نظر دِنۍ ژٕ گژھ دھیان چھِ حظ مےٚ کُن کیٛاہ فرموس ژٕ گژھ بیٛاکھ نظر دِنۍ کَتھ دوٚپنَس ٹھیٖک حظ جنتَس چھِ ٲٹھ دروازٕ کٔژ ٲٹھ یہِ چھُ رٮ۪وایتَس منٛز جہنمَس چھِ سَتھ دروازٕ یہِ چھُ قۄرانہِ پاکَس منٛز. دوٚیمہِ لَٹہِ ییٚلہِ گوٚو جبریٖل امیٖن علیہ الصلوٰۃ والسلام نظر دِنہِ جنتَس پروردِگارَن اوس اَتھ اَندو اَندو تھوٚمُت چیٖز اَکھ
ییٖتِس کالَس ؤلِتھ جنتَس دروازَن اَنٛدَر اَنٛدَر سٲرسٕے ژۄپُر. اَما اَتھ کیٛاہ اوس پَروَردِگارَن تھوٚمُت اَنٛدَو اَنٛدَو؟ حدیٖث پاکَس منٛز فرمووُکھ تَتھ مَکاریہ. کیٛاہ مَکاریُک معنی گوٚو؟ یَتھ منٛز اِنسانَس مَشقت آسہِ. کیٛاہ آسہِ؟ مُجاہدٕ آسٮ۪س، محنت آسٮ۪س، بیٚیہِ آسٮ۪س نہٕ دِل یَژھان کیٚنٛہہ. کیٛاہ؟ تِم کامہِ یِمَن کامٮ۪ن کُن اِنسان رٲغِب آسہِ نہٕ گژھان کِہیٖنۍ. یہِ اوس تھوٚمُت پَروَردِگارَن تَتھ اَنٛدَو اَنٛدَو. کیٛاہ اوسُن تھوٚمُت؟ کَتھ؟ ٲدیو سیوٚدُے جنتُک دروازٕ ژاو وَتھ چھِ صاف. کیٛاہ چھُ؟ مگر وۄنۍ چھُ پَروَردِگارَن جنتہٕ کِس دروازَس تانۍ واتنہٕ خٲطرٕ تھٲومٕتۍ اَتھ مَکارے مَشقت. کیٛاہ؟ اَمن سۄ کۄس مَشقت؟ دُنیا وٲلی واریاہ مَشقت کَران. سیوٚدُے کَتھا چھِ، زیُن ژَٹَن والٮ۪ن چھَنہ مَشقت؟ گۄڈٕ گوٚو زیُن ژَٹُن، پَتہٕ گٔے تَتھ یہِ ہَسا یہِ پھلہٕ کَرنہِ، پَتہٕ گوٚو کیٛاہ تام کَرُن، پَتہٕ گوٚو گُڑٮ۪ن بَرُن. دُنیاہَس منٛز کُس چیٖز یَتھ منٛز مَشقت چھِ؟ مٮ۪گڈَم ترٛاوَن والٮ۪ن کۭژاہ مَشقت چھِ دوستو. یِم یِم پہاڑ کھَنان چھِ، بٕلاسٹ کَران پہاڑَن والَن تِم کَنہِ، تِمَن کۭژاہ مَشقت چھِ. کھَم بَناوَن والٮ۪ن کۭژاہ مَشقت، سِلیب ترٛاوَن والٮ۪ن کۭژاہ مَشقت چھِ. دُنیاہَس منٛز کُس چھُ یَتھ منٛز مَشقت چھِ؟ سوال، یہِ کۄس مَشقت تھٲو پَروَردِگارَن اَتھ اَنٛدَو اَنٛدَو؟ پَنُن یہِ تھٲونَس مَشقت بُتھ چھَلُن. کیٛاہ؟ بُتھ چھُ نٮ۪ماز پَرٕنۍ، روزدَر روزُن، پوٚز وَنُن، اعتِکاف کَرُن، قۄربان کَرُن، تِلاوت کَرٕنۍ، گۄناہو نِش پَنُن پان بَچاوُن. یِم مَشقت تھٲے پَروَردِگارَن اَنٛدَو. نٮ۪نٛدٕ کَرنہِ، گاسہٕ لونُن، ڈوٗنۍ چھانٕنۍ، ڈوٗنۍ گۄلڈاوٕنۍ، نہ نہ یہِ مَشقت نہٕ کیٚنٛہہ. کیٛازِ یہِ مَشقت ہے اِنسان پانَے کَرُن چھُ بَرداش. یورَے لاران دَپان نہ حظ ڈوٗنۍ چھانہِ گژھو سُلے گژھان. یہِ مَشقت تو پَروَردِگار اَتھ جَنتَس اَنٛدَو اَنٛدَو جَنتَس. دوٚیمہِ لَٹہِ سوٗزُن جِبریٖل أمی علیہ السلام، فرمو جِبرایل نیر دِ نظر کَتھ جَنتَس. سُہ ییٚلہِ جَنتَس نظر دِنۍ گوٚو، تَتہِ کیٛاہ چھُ تھوٚمُت اَتھ اَنٛدَو اَنٛدَو اللہ تعالیٰ ہَن؟ مَکارے. کیٛاہ؟ تِم چیٖز یِمَن کُن اِنسان رٲغِب چھُنہٕ گژھان کیٚنٛہہ. دوٚیمہِ لفظَن منٛز، یِم چیٖز اِنسان سُنٛد نَفُس چھُنہٕ پَسنٛد کَران سُلہِ وۄتھُن. کیٛاہ کیٛاہ کَرِ پَسنٛد ییٚمِس اِنسانَس شۄنٛگنہٕ رٲل آسہِ؟ کیٛاہ چھٔلہِ بُتھ؟ جوٗنَس منٛز کیٛاہ روزدَر روزِ؟ دِژٕن نظر اَتھ جَنتَس اَنٛدَو اَنٛدَو سٲرسٕے، آو واپَس، فرمو جِبرایل وَن سا کیٛاہ وٕچھِتھ ژےٚ؟ عرض کوٚرُن اے باری تعالیٰ وٕچھُم حظ. فرموس راے وَن پَنٕنۍ. کیٛاہ؟ اے پَروَردِگار، مےٚ حظ باسان مُشکِلٕے چھُ اور گژھُن. کوٚت؟ یعنی خالٕے خالٕے کانٛہہ گژھِ جَنتَس، باقٕے نہٕ حظ گژھن جَنتَس، تِمَن نیرن واپَس. کیٛاہ نیرن؟ یعنی تِم گژھن لوٗکُن. سوال کیٛازِ؟ ہُتے فرموُکھ یُس جَنت بوزِ سُہ لاڑِ، تِم لاڑن سٲری یوٗرۍ. گۄڈنِچ لَٹہِ ووٚنُم نہ تی، یُس جَنت بوزِ سُہ لاڑِ واتہِ سُہ اَسہِ جَنتَس. وۄنۍ فرم وۄنۍ کوٚرنَس عرض اے باری تعالیٰ، مےٚ حظ چھُ باسان اور آسہِ نہٕ وۄنۍ کٕہٕنۍ، خالٕے خالٕے کانٛہہ کاکر اَتہِ چھِ. کیٛازِ؟ فرموس یُس حظ ژےٚ جَنتَس اَنٛدَو اَنٛدَو یہِ تھوٚمُت چھُ شریعت. کیٛاہ؟ مَشقت، محنت. اِنسان نہ حظ گژھِ نہٕ تَیار یہِ بَرداش کَرنہٕ خٲطرٕ کیٚنٛہہ، اِسلیے سُہ حظ روزِ دوٗرٕے پَہَن، اور تَمہِ دوٗر روزنہٕ موٗجوٗب گژھِ سُہ محروٗم جَنتہٕ نِش. جَنتہٕ نِش کیٛاہ گژھِ؟ محروٗم گژھِ جَنتہٕ نِش. اَتھ یی مٔزیٖد وَضاحت وٕنۍ. اَمہِ پَتہٕ سوٗزُن جہنَمَس نظر دِنۍ. کوٚت؟ فرمووُن سا جِبرایل نیر جہنَمَس نظر. سوال، جَنتَس تہٕ جہنَمَس کیٛاہ چھِ فرق؟ جَنت چھُ مہمان خانہٕ پَروَردِگار سُنٛد. کٔمۍ سُنٛد؟ کٔمۍ سُنٛد؟ پَروَردِگار مہمان خانہٕ. جہنَم چھُ پَروَردِگار سُنٛد جیل خانہٕ. کیٛاہ چھُ؟ یُس رۄبَس شان چھُ، عظمت چھَس، بُزرگی چھَس، تَمے شانہٕ بَنووُن پَنُن مہمان خانہٕ. کیٛاہ بَنووُن؟ دوٚپُن اور چھُ اَژُن أمبِیان اولیاہَن ایمان والٮ۪ن. کوٚت؟ دوزخ بَنوو بَنوو جیل خانہٕ. مگر تیُتھ جیل خانہٕ ییٚمیُک نہٕ بنی آدم دُنیاہَس منٛز تصوُرٕے ہیٚکہِ کٔرِتھ. تصوُر چھُنہ کَران کانٛہہ، تصوُر ہیٚکہِ نہٕ کٔرِتھ کیٚنٛہہ. تصوُر ہیٚکہِ نہٕ کٔرِتھ کیٚنٛہہ. تصوُر کیٛازِ کَرِ نہٕ؟ فرمو رسول پاک صلی اللہ علیہ وسلم، اے صحابہ، یوٗتاہ شِشتٕر آز تام درٛاو زٔمیٖن منٛز، یوٗتاہ قیامتَس تام نیرِ، یوٗتاہ قیامتَس تام انٛداز لَگٲیِو شِشتٕر کوتاہ چھُ نیران دۄہَس دُنیاہَس منٛز. نہ حظ فیکٹری وٲلۍ چھِ کَڑان ہَتھ ہَتھ گاڑِ دۄہَس. أکِس أکِس شہرَس منٛز، مُلکَس منٛز کوتاہ شِشتٕر آسہِ تہٕ پوٗرٕ عالمَس منٛز کوتاہ شِشتٕر. فرمُکھ اے صحابہ، یہِ سورُے زٔمیٖنُک شِشتٕر یہِ سوٚمبراوو، پَتہٕ ترٛاوو ترٛکرِ پوترَس منٛز اَکہِ طرفہٕ. کیٛاہ؟
سۄ ترٛکٕر تہِ کۭژاہ بٔڑ آسہِ، سۄ آسہِ لَچھ بدٮ۪ن میٖلَن پٮ۪ٹھ، یَتھ منٛز یوٗت شِشتہٕ واتہِ. فرموکھ یہِ ترٛاوو اَکہِ اَنٛدٕ، بیٚیِس ترٛکرِ پوترَس منٛز ترٛاوو دوزخہٕ چھانٛکَل. کیٛاہ ترٛاوو؟ کیٛاہ ترٛاوو؟ یۄس پَروَردِگارَن دوزخَس منٛز ہانٛکَل بَنٲومٕژ، ہانٛکَل، سُہ ہانٛکَل ترٛاوو کَتھ منٛز؟ دوٚیمِس پوترَس منٛز. دوٚیمِس پوترَس منٛز وۄنۍ کَرو اَتھ وَزَن. کیٛاہ کَرو؟ فرموکھ یۄس سۄ دوزخٕچ ہانٛکَل چھِ سۄ نیرِ زیادٕ وَزنی. سۄ نیرِ اَکہِ طرفہٕ کیٛاہ چھُ؟ کُس شِشتہٕ؟ یہِ دُنیاہَس منٛز نیرِ قیامتَس تانۍ. تَتھ ہیٚکہِ اللہ تعالیٰ یوت وَزَن کٔرِتھ. کَرنَس کٔژَن کَرور بَدٲے ٹرٛکہٕ، کَرور کیٛاہ خبر کۭژاہ. فرموکھ اے صحابا، دوزخٕچ ہانٛکَل آسہِ اَمہِ کھۄتہٕ زیادٕ وَزنی، اَمہِ کھۄتہٕ زیادٕ سوال. اَتھ ہانٛکلہِ کیٛاہ چھُ کَرُن اللہ تعالیٰس؟ قۄرآن پاکَن فرمو اَتھ ہانٛکلہِ چھُ، یہِ چھُ أتھۍ منٛز چھُ گَنٛڈُن دوزخی. کیٛاہ چھُ گَنٛڈُن؟ بیٚیہِ چھُ أتھۍ منٛز سُوُن دوزخی. کیٛاہ چھُ سُونُک معنی؟ گوٚو سیٖنہٕ کِنۍ چھَس تارٕنۍ یِہوٚے ہانٛکَل، پَتہٕ چھَس شانو کِنۍ کَڑٕنۍ، پَتہٕ چھَس اَکہِ ہَلہِ کِنۍ تارٕنۍ، پَتہٕ چھَس بیٚیہِ ہَلہِ کِنۍ کَڑٕنۍ. یہِ دوزخی بوٚڑ کوتاہ آسہِ؟ اے یہِ کَم سے پیٖنٛتِس منٛز. فرموکھ نہ، یہِ گژھِ واریاہ بوٚڑ. کیٛاہ؟ فرموکھ أڑۍ گژھن تیٖتیٛاہ بٔڑۍ، تِہُنٛد جِسم گژھِ تیوٗتاہ بوٚڑ کہِ اَکھ اَکھ دَنٛد آسہِ جبلہِ عہدَس سُمبَتھ. عہد پہاڑ یُس مدیٖنہ پاکَس منٛز چھُ، 7 کِلوٗمیٖٹر چھُ دوٗر. زیوٗٹھ کٔژ؟ 7 کِلوٗمیٖٹر. کیٛاہ چھُ زیوٗٹھ؟ 3 کِلوٗمیٖٹر چھُ کھوٚل. 7 تہِ کیٛاہ گوٚو؟ اگر تَتھ ایریا کَڑو نہ، ایریا کِتھ کٔنۍ چھُ یِوان کَڑنہٕ؟ لینٛگٕتھ اِنٹُو برٛیڈٕتھ. گوٚو لَمبٲیی ضربہِ چوڑٲیی، تَتھ یہِ نیرِ سُہ گوٚو ایریا. گوٚو ایریا گوٚو تَمیُک پوٗرٕ رۄقبہٕ. کیٛاہ؟ 21 کِلوٗمیٖٹر نیرن رۄقبہٕ کَتھ؟ جبلہِ عہدَس. فرموُکھ کہِ اَکھ اَکھ دَنٛد آسٮ۪س جبلہِ عہدَس صُبحَس. کَتھ صُبحَس؟ تہٕ 32 دَنٛد کۭتیٛاہ آسنَس؟ کَلہٕ کوتاہ بوٚڑ آسٮ۪س؟ اَکھ پھیوٚک کَتہِ آسٮ۪س؟ بیٛاکھ پھیوٚک کَتہِ آسٮ۪س؟ فرموُکھ اے صحابا، تۄہہِ چھا معلوٗم دوزخی کۭژاہ جاے رَٹہِ دوزخَس منٛز؟ اَسہِ نہ حظ معلوٗم کیٚنٛہہ. فرموُکھ ما بین المکہ والمدینہ، یوٗتاہ مٔنزِل مکہ شریٖف پٮ۪ٹھ مدیٖنہ طیبہ تانۍ چھُ، یہِ 450 کِلوٗمیٖٹر. کیٛاہ دوستو، کُس ہیٚکہِ انداز لگٲیِتھ؟ اگر ییٚتہِ پٮ۪ٹھ شُپین تانی کانٛہہ مۄہنیوٗ بوٚڑ آسہِ نہٕ، ییٚتہِ پٮ۪ٹھ شُپین تانۍ اکھ پھیوٚک آسہِ نہٕ اکھ تَتٮ۪ن. یُسُے وٕچھ سُہ گژھِ ہاٹ فیل. یُسُے گژھِ سُہ گژھِ وٕچھتٕے ہٮ۪کون نہٕ. تہٕ 450 کِلوٗمیٖٹر آسہِ اکھ اکھ نفر بَس یِمنٕے ہانٛکلن منٛز. یہِ کیاہ وَلنہٕ؟ وَلہُم مقام یِمن حدیٖد. قۄرانِ پاکن فرمو تِمن دِمو چوب شِشتروٗ پَڑو سۭتۍ. کَمہِ سۭتۍ شِشتروٗ؟ سُہ شِشتروٗ پَڑٕ کوتاہ آسہِ؟ فرمو رسولِ پاک صلی اللہ علیہ وسلم، اے صحابا، اگر سٲری اِنسان یِکوٹے جمع گژھن، کیٛاہ گژھن؟ دُنہیٖکۍ اِنسان. پَتہٕ دَپن أسۍ تُلون یہِ پَڑ تھوٚد. کیٛاہ تُلون؟ اَتھ دِمو ڈُلگوٚنٛڈ اَتھ پَڑَس، جہنم کِس پَڑَس دِمو ڈُلگوٚنٛڈ تھوٚد تُلون. فرموکھ کیٚنٛہہ ہیٚکن نہٕ تھوٚد تُلِتھ کِہیٖنۍ، یوٗت آسہِ اَکھ اَکھ پَڑ. فرموکھ دُنہیٖکِس کُنہِ تہِ پہاڑَس اگر اَکھ دَب ترٛاوو، کیٛاہ اَکٕے دوٚیِم چھُس نہٕ ترٛاوُن، اَکھ دَب ترٛاینَس، فرموس سُہ رَلہِ زٔمیٖنَس سۭتۍ. کیٛاہ رَلہِ؟ سوٗر گژھٮ۪س. تہٕ سُہ پَڑ بوٚڑ کوتاہ آسہِ؟ سوال یِمَن پَرَن کُس تُلہِ؟ مَلٲیِکھ کٕم تُلن؟ مَلٲیِکھ تُلہِ یِمَن پَرَن. وۄنۍ ہیٚکیٛاہ کانٛہہ دوس کُن تصوُر کٔرِتھ؟ قۄرانِ پاکَن فرمو یوٗسف بُبِن فوقی رُوسِم الحمیٖم. اَصٕل پٲٹھۍ اوس قۄرانِ شریٖف پوٚرمُت، اَسہِ مےٚ چھِ پَتہٕ ییٚتہِ کیٛاہ گوٚو. أسۍ چھِ لٔگمٕتۍ ژوٗنٛٹٮ۪ن سۭتۍ، بادمَن سۭتۍ، ہۄتھ سۭتۍ یَتھ سۭتۍ. اَسہِ چھِ پَتہ بَس یِتُے چھُ، باقٕے چھُنہٕ، پَتہٕ چھُنہٕ کِہیٖنۍ. ترٛوو مول قبرِ منٛز، ترٛٲو موج قبرِ منٛز، گٔے اوٗرۍ خۄش چھُس تہِ کَرِ. اگر یہِ یقیٖن آسہِ أنٛدٕرۍ کِنۍ تَتہِ چھُ کیٛاہ؟ فرموُکھ کہِ أسۍ ہَسا اَنو دوزخٕچ رَسٕد. کیٛاہ؟ گرٛکوُن آب. یہِ چھُ قۄرانِ پاکَس منٛز. یِہوے ہَسا ترٛاوو یِمَن تالہِ پٮ۪ٹھ. کیٛاہ ترٛاوو؟ یعنی پٮ۪ٹھ دِمہوکھ دٲرِتھ. یہِ کوتاہ آب آسہِ تِمَن بَڑٮ۪ن بَڑٮ۪ن ٹَپَن منٛز تہِ چھُ اللہ تعالیٰ زانان. أکِس سَمنٛدرَس سُمَتھ آب آسہِ، أکِس جیٖلَس سُمَتھ آب. قۄرانِ پاکَن فرمو یِہُنٛد ماز پے سورُے ؤسۍ. یوٗسف بُمِن فوقی رُوسُم الحمیٖم، یُس ہرُ معافی بُتوٗن وول جُلوٗد. یہِ کیٛاہ سا یِمَن یٔڑ منٛز سُہ پے پَتھر، یعنی یٔڑ منٛز چھُ أنٛدٕرۍ کِنۍ أنٛدرَم چھُ، شوٗش چھُ، بَکوَچ چھُ، کرٛہن ماز چھُ، میٛادٕ چھُ، یِم چھِنا سٲری چیٖز، یِم پٮ۪ن سٲری پَتھر اور أنٛدرَم تہِ پٮ۪ن پَتھر. أنٛدرَم تہِ پٮ۪ن اور یہِ کیٛاہ سا یِمَن ماز سُہ پے پَتھر سورُے، کھۄرَن تَل واتہِ ییٖتسٕے کالَس. أتی کھَسٮ۪س بیٚیہِ ماز، أتی کھَسٮ۪س، أتی اَنن ترٛاینَس بیٚیہِ، مَرِ تہِ نہٕ کِہیٖنۍ.
گژھِ ہا وۄنۍ کَس، شور کَرِہن بوزکھ کُس، کھسہِ ہن اَمہِ منٛز ہیوٚر، ہیوٚر تہِ ہیٚکہِ نہٕ کھٔسِتھ. اس لیے پروردِگارن چھُ پَنُن جیل خان تیُتھ بَنومُت کہِ دُنیاہٕکۍ اِنسان ہیٚکن نہٕ تَمیُک تصوُر تہِ کٔرِتھ کِہینۍ کہِ کۭتیاہ کۭتیاہ عذاب آسن، عجیٖب عجیٖب قٕسمٕکۍ عذاب. تٔمِس آسہِ باسان آز مَرٕ، گۄڈٕ آسہِ خطرناک عذاب یِوان، آز مَرٕ، مگر مَرنہِ بَس مَرُن چھُس نہٕ کِہینۍ. البتہ پیٖنٛتۍ آسیٚس گژھان، بیٚیہِ آسیٚس یِوان نوٚو ماز کھالنہٕ، بیٚیہِ آسیٚس نوٚو ماز یِوان کھالنہٕ، یہِ آسہِ لگاتار یہِ سِلسِلہٕ چَلان. تہٕ ییٚلہِ جبریٖل امیٖن علیہ صلاتُ وَسلام وُچھ تِم کھوٗش، سُہ تہِ چھُنا مخلوٗقٕے، خۄش نہ رُبَس، جبریٖلَس ٲسۍ ناٹھ وۄتھان. کھوٗش جبریٖل امیٖن علیہ السلام یہِ دوزخ وٕچھِتھ، تَتیُک نار، نار کوٗتاہ خطرناک چھُ. دُنہِکِس نارَس آو شمع کیٛاہ، یِتھ کٲٹھۍ آو شمع دُنہِکِس نارَس، دوستو شمع پیٚیہِ پھِرِ پھِرِ، شمع پیٚیہِ. مگر اگر شِشتٕر راڈ ہاوو سۄ پیٚیہِ نہٕ پھِرِ پھِرِ پَتھر نہ نہ. وۄنۍ اگر بوٚڑ شِشتٕرُک یوٗت بوٚڑ تھمب آسہِ تَتھ گژھِ نہٕ کِہیٖنۍ وۄزلہِ، تَتھ تہِ لَگہِ خبر کوٗتاہ کال. مگر دوزخٕکِس نارَس اللہ تعالیٰ بَچٲیِن، اگر تُکُن یِتھ کٲٹھۍ ہاوو بٔڑۍ بٔڑۍ تھمب شِشتٕروٗ، تِم پٮ۪ن شمعٕکۍ پٲٹھۍ یگلن، تِم کیٛاہ یگلن، یہِ کوٗتاہ خطرناک آسہِ، یوٗت خطرناک آسہِ. اس لیے تصورَس منٛز تہٕ ییٚلہِ وُچھ جبریٖل امیٖن علیہ صلاتُ وَسلامو، سُہ تہِ کوٗت خۄش نہ آو واپَس، فرموس جبرایل وُچھتا دوزخ، اہن حظ، فرموس پَنٕنۍ راے کَر پیش، کیٛاہ خیالا چھُ. عرض کوٚرُن اے پاک پروردِگار، ییٚمِس اِنسانَس پَتہ لَگہِ جہنم چھُ کیٛاہ، اورٕ نہ حظ آسہِ کٕہٕنۍ، اورٕ آسہِ نہٕ، سُہ کُس حظ چھُ اورٕ. یعنی سٲری حظ کَرن بَچنٕچ کوٗشِش، اورٕ گژھی نہٕ کانٛہہ، اَنہٕ گژھِ کُس اورٕ. فرموس اچھا اچھا جبریٖل، نیر بیٛاکھ نظر دِنۍ. آو دوٚیمہِ لَٹہِ نظر دِنۍ جبریٖل علیہ صلاتُ وَسلام دوزخس کَتھ. اللہ تبارک تعالیٰ حظ اَندو اَندو تھوٚمُت ییٖتِس کالَس بدل چیٖزا اَتھ. تَتھ فرمو قۄرانہِ پَکان، حدیٖث پَکان شےٚ حوات. کیٛاہ شواتُک معنی گوٚو تِم چیٖز ٲسۍ پروردِگارَن تھٲمٕتۍ یِمَن کُن اِنسان لاران چھُ، تِم چھِ اِنسانَس پانَس کُن کٔشِش. مثلاً ڈانٕس، گٮ۪وُن، شراب، چرٕس، زار، یِتھَے کٲٹھۍ نٮ۪تھ اَنے مٔہنی تہٕ زَنانہٕ، یہِ تھوٚمُت اَتھ اَندو اَندو. کیٛاہ تھوٚمُت؟ یِمَے تارَکھ مالہٕ، یِمَے پھۄکھ تُلۍ نہ تَماشہٕ، ناچ، نَغمہٕ، سورُے یہِ تھوٚمُت اَتھ اَندو اَندو. یہِ تھوٚمُت اَتھ دوٗر دوٗر تانۍ، دوٗر دوٗر تانۍ، دوٗر دوٗر تانۍ، دوٗر دوٗر تانۍ. جبریٖل امیٖن علیہ صلاتُ وَسلام چھُ وٕچھان ہُتٮ۪تھ کیٛاہ چھُ، ییٚتٮ۪تھ کیٛاہ چھُ. ییٚتٮ۪ن چھُ مثلاً پٔنٛزِ وول، چھُس بہٕ اَتھ وضاحت کَران، پٔنٛزِ وول چھِ تِم پٔنٛزۍ تَماشہٕ ہاوان تہٕ لُکھ چھِ گٔمٕتۍ أمسٕے کُن، کٔمِس کُن، پٔنٛزۍ وٲلِس کُن. ہُتٮ۪ن چھُ ہاپَت وول، سُہ چھُ ہاوان ہاپَت تَماشہٕ گٔمٕتۍ کُکُن. ہُپٲرۍ کِنۍ چھِ مٲنٛزِ راتھ، تَتہِ چھُ وَنوُن چَلان، تَتہِ چھِ ڈانٕس چَلان، تَتہِ چھِ طوٗفان چَلان، تَتہِ چھِ ڈٮ۪ک بَجان، چھا کِنہٕ شوٗکھ نہٕ کیٛاہ چھُ. یہِ چھُ اَتھ اَندو اَندو، یہِ وٕنکیٚس کایناتَس منٛز چھُ مغربی تہٕ حجیٖب اگر یِہوے مٲنۍ دۄہ چھِ سٲرسٕے اَندو اَندو. بیٚیہِ چھِ یِمے کَبابہٕ چھِ، ناٹہٕ چھِ، رِستہٕ چھِ، کیٛاہ کیٛاہ چھُ، یِہوے کھٮ۪نا چھَنا، کُلو وَشرَب پٮ۪ٹھ شراب بوتلہ تہٕ تٔر پٔرِتھ، یِہوے چھِ یُس ہَسا یہِ وُچھ جبریٖل امیٖن علیہ صلاتُ وَسلامو. واپَس آو، فرموس جبرایل وُچھتا اَن، فرموس راے کَر پَنٕنۍ پیش. کیٛاہ ہرکنے واری تعالیٰ، مےٚ حظ باسان مُشکِلٕے چھُ، شایدٕے بَچہِ کانٛہہ، شایدٕے خالٕے کانٛہہ کانٛہہ اگر بَچو، باقٕے گژھن سٲری أتھۍ منٛز. کَتھ منٛز؟ یعنی باقٕے گژھن سٲری کَتھ منٛز مُبتلا؟ أتھۍ منٛز. فیس بُک ڈرٛاما فِلمہٕ تھٲمٕتۍ اَتھ اَندو اَندو. یعنی اِنسانَس چھُ فِط، یہِ چھُ لاران اُکنُے. لُکھ حظ یِن، تِم لاران اُکنُے، تِم لاران اُکنُے لاران. ییٚلہِ تِم اُکنُے لاڑے، اُکنُے لاڑے أتھۍ لَو لٲوَس کُن، پَتہٕ چھُ پَکان قدمہ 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 قدمہ، بٕتھِ کوٚت چھُ، بٕتھِ چھُ دوزخ، بٕتھِ ما جنت. فرموس تقریٖباً تقریٖباً بَچہِ نہٕ کٕہٕنۍ کالٕے کانٛہہ کانٛہہ بَچہِ. یہِ فرمو رسولِ پاک صلی اللہ علیہ وسلم، یہِ کٔرٕکھ اَتھ وضاحت. اَمیُک معنے گوٚو یُس اِنسان یِمَن لَہو لٲبَن منٛز آسہِ، بے غم زِندگی یِہوٚے آسہِ گُزارَن، سُہ گژھِ پوٗرٕ یقیٖن زانُن سُہ چھُ پَکان دوزخس کُن کُکُن. تِکیٛازِ یِم چیٖز چھِ اَندو اَندو تھٲمٕتۍ اللہ تعالیٰ ہَن کَتھ دوزخس. مَشقت چھُنہٕ برداشت کَرنہٕ خٲطرٕ کینٛہہ، نٮ۪ماز نہٕ، تِلاوَت نہٕ، ذِکر اَذکار نہٕ، پَزَر نہٕ، کِہیٖنۍ نہٕ. اَمیُک معنی گوٚو کہِ یُس اِنسان یژھِ جنتَس گژھُن، تٔمِس چھِ یِم سٲری چیٖز برداش کَرٕنۍ. یُس اِنسان ہُتھ منٛز لوٚگ لَہو لٲبَس منٛز، تُہُنٛد انجام آسہِ بَد، سُہ کوٚت گژھِ؟ سُہ گژھِ دوزخس منٛز. تہٕ یہِ وُچھ
جبریل امین علیہ الصلوۃ والسلام. انسان چھ اگ گو کھن جنتس پہ ایمان مانی نہ جنت نہ جہنم چھن تو تمہیں بلائی سہ گو الگ بیا گو اس انسان مانن آ جنت مسلمان ساری مگر امہ باوجود آس نا سہ مشقت برداشت کرنے خاطر تیار کھین اور نہ سہ یمو چیزوں نش بچنے خاطر تیار گو ایمان چھس مانن جنت جہنم مگر ہکن چھ کر تات متعلق قرآن پاکس من یوم تب ید وجوہ و تسود وجوہ قیامت دہ اڑ تم تم نورنگی چہر کیا روشن چہر آ تم روشن چہر نپ نپ کر چہر و تسود وجوہ اڑ آس اڑ آس قرآن پاکس من فأما الذين اسودت وجوههم اكفرتم بعد ایمانکم فذوقوا العذاب بما كنتم تكفرون یم یم روسیا آسن اعلان گھس مرشد کس مدانس من ہو روسیا ہو کیا تہ کروا انکار نافرمانی پروردگارس اکفر تم تہ کروا نافرمانی کمس بعد ایمانکم کلمہ پڑھنے پتہ یعنی کلمہ اوسو تہ پوڑمت تہ اس ون مانن خدائے تہ تہ اس ون مانن رسول خدا صلی اللہ علیہ وسلم تہ مگر امہ باوجود اس تہ کرن کیا نافرمانی فذوق العذاب بما کنتم تکفرون اس تہ نافرمانی دنیا من کرو تمیک عذاب تلو یہ مضمون کر بیان حضرت شیخ العالم شیخ نور الدین نور رحمۃ اللہ علیہ تم فرما رندو ہندین ہن کام تروتو رندو تروتو پروتو حق سن وات حضرت محمد مت مشراوتو اسن دوس کس تم روز کات اما تی کیا مانے گو حضرت محمد مت مشراوتو صلی اللہ علیہ وسلم امیک مانے گو تم مشراون رسول اکرم صلی اللہ علیہ وسلم تم بشراون سے کھنستون سے یاد قدمس قدمس پر ہر چائے ہر وز فرموک اشن دوس گھس تم روز کات حدیث پاکس من کلمہ پڑھن والن کمن یہ کلمس قدر آس کرم کھین یہ گھر خاندانی مسلمان اہ مجھے آس نماز تہ پڑھن مند آ روز دہ تہ روزن کن کن ساتھ جمعہ دہ برسوار دہ یا فرض رمضان آ درن بی عرفک دہ فرموک یہ لکن آس پکناون کھکڑ کھکڑی اصل پہ بس کھکڑ دہ بروٹ کن آن پکنا رسول پاک سسلم ملک آپ یا رسول اللہ سسلم یا چون امت یا چون امت یا چون فرموک اشن دوس کس تم روز کت یعنی دوس کس کن آن پکنا مگر کت کت وات حضرت تان کہ حضرت یہ چون امت معلوم سپدو کہ اخ شخص کلمہ مانن مگر تو نافرمانی کران کیا کران تمہس دوس کس گھن اکھ گو خدائے مانن سہ ساروی مونمت بیا گو پریت سات گھس ذہنس من آن مجھے خدائے وچن یل پریت سات ذہنس من آس مجھے خدائے وچن سہ لون لکن ہندس گاس لکن ہندس والا ثور ثور کریا رشوت رٹیا چرس چیا شراب چیا سوال پود گھن یل تمس قدمس قدمس پہ پتہ آس مجھے میون پروردگار وچن اس لیے دوستوں بزرگو دنیا گھس ختم کیا کس تین دہ یہ فانی دنیا اچھا زیادہ حیثیت تھی کہین اکہ دہ تشریف رسول پاک صلی اللہ علیہ وسلم مدینہ طیبہ کی اکہ طرف کن تک ونان امبریہ کیا آز تمبریہ تک مسجد شریف تو بڑ تک ونان مسجد مینارہ تین تک زمینار کچ توے چھ ونان مینارہ تین تم زمانہ اس تین آبادی کی تین اس لک ٹھوٹ تراوان تپر نیوک تشریف یل توتن وات تتہ ثاول مودمت کیا اس ثاول پوت اس مودمت تمس تان گرس ثاول پوت مودمت دتمت اس گرت ککن اکن تپر نیو تشریف رسول پاک صلی اللہ علیہ وسلم کیا صاحب صاحب اس یتھی نظر پیر ثاول پوت اس کن اتن رکے رسول پاک سم ٹھہرے چوشن کمس صاحب صاحب کے حیران امہ موجود گئی حیران کہ یہ تیت کھانا چیزا یہ انسان تھل تھل وچ مودمت ثاول امس کیا وچو مگر نبی کریم صلی اللہ علیہ وسلم وچان ثاولس کن صاحب صاحب تہ رکے تم تہ وچان فرمو کہ اے صحابہ تہ من کس مل یمس ثاولس اکس درہمس کتس ایکم یحب تہ من کس پسند کران سہ مل یمس ثاولس مودمتس اکس درہمس تمو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم اس من نہ مل کہیں اس من مل
کیٛازِ موٗدمُت ژاوُن کَتھ لَگہِ؟ اگر مومُس گاو آسہِ ییٚتٮ۪ن نٮ۪برٕ کَنۍ پَتہٕ دَپو کٲنٛسہِ رۄپیہِ ساس دِتہٕ نِنۍ کوتاہ، پَتہٕ دَپوس پانٛژَے ہَتھ کٔژ نِیا کانٛہہ، دَپوس گژھو مُفتٕے نِنۍ، دَپہِ ہے بہٕ کیٛاہ کَرَس، یہِ گٔے دوٗر پَہَن ترٛاوٕنۍ ہوکُنَتھ، چھَنَس توٗر شال ہُنۍ موٗدمٕتِس شہرو أسۍ کُس ہیٚیہِ مٔلۍ؟ صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، أمِس نہ حظ ہیٚیہِ نہٕ مٔلۍ کِہیٖنۍ، کٔمِس؟ یہِ چھُنہٕ کَم قۭمَتھ نہٕ یہِ چھُ بے قۭمَتھ، أمِس چھُنہٕ قۭمَتھ اَنوُکھ اَچھا، حالانٛکہِ نَتہٕ ٲس نہٕ حضرتَن پَتہ أمِس ہیٚیہِ نہٕ کٕہٕنۍ مٔلۍ، مگر اِقرار کَرنٲیِکھ صاحب صٲب، یہِ ٲس نہ سٲنۍ تربیت، اَسہِ ٲس نہ تربیت کَرٕنۍ تِمَن، فرمووُکھ اے صحابہ وارٕ بوٗزِو، وَللہِ کیٛاہ قسم چھُم پَروَردِگار سُنٛد، لَدُنیا احوَنُ عَلَى اللّٰہِ مِن ہٰذا عَلَیْکُم، قسم چھُم تٔمِس پَروَردِگار سُنٛد، دُنیاہُک مال و دولت کیٛاہ، یوٗت دُنیاہَس منٛز مال چھُ، دولت چھُ، رۄپیہِ چھِ، پونٛسہٕ چھِ، یہِ سورُے دُنیا، فرمووُکھ یوٗتاہ تُہنٛزَن نظرَن منٛز یہِ موٗدمُت ژاوٕلۍ مۄنٛگُر حقیٖر تہٕ ذٔلیٖل چھُ، بے قۭمَتھ چھُ، اَمہِ کھۄتہٕ زیادٕ حقیٖر تہٕ ذٔلیٖل چھُ دُنیا پَروَردِگارَس برونٛٹھ کُن، پَروَردِگارَس وۄنۍ تَن کانٛہہ دَپہِ مےٚ حظ ہیٚتۍ کال چوکٕکۍ پَنٛژاہ دُکان، دَپوس توتہِ چھُ موٗدمُت ژاولٕے، تَمہِ علاوٕ چھَنہٕ اَتھ حیثیت کیٚنٛہہ، ہے مےٚ حظ چھَس گُلمرگ نٮ۪صٕب مٔلۍ، بہٕ کیٛاہ کوٚر دوٚپُن بیٚیہِ حظ ییٚتِم کوٗت تیوٗت حظ کوٚرُم چھا کِنہٕ، مےٚ حظ بَنایہِ بِلڈِنٛگ پَنٛژاہ، دَپوس اگر دُنہِچ سٲرٕے دولت تہِ یی سُہ چھُ موٗدمُت ژاوُل، کیٛاہ چھُ تَمہِ کھۄتہٕ زیادٕ حیثیت چھَنہٕ اَتھ کِہیٖنۍ، یہِ فرمووُکھ تاکہِ میٛانٮ۪ن صاحب صٲبَن تَرِ فِکرِ دُنیاہَس چھَنہٕ حیثیت پَروَردِگارَس برونٛٹھ کَنۍ ضٔروٗرت چھِ، مگر حیثیت چھَس نہٕ، یِم چھِ زٕ چیٖز الگ الگ، اَکھ گٔے دُنیاہُک مال و دولت سازو سامان، بیٛاکھ گٔے یۄس زِندگی پَروَردِگارَن اَسہِ دِژ سۄ چھِ قۭمتی، کۄس یۄس زِندگی اَسہِ رۄبَن دِژ یہِ کیٛاہ چھُ، یہِ چھِ تیٖژ قۭمتی ییٚمیُک نہٕ أسۍ اَندازٕ ہٮ۪کو لَگٲیِتھ، مگر دُنیاہُک مال و دولت موٗدمُت ژاوُل کیٛاہ، دَپان بُزرگَن وٕچھَکھ بَلایا خابَس منٛز کیٛاہ، حضرت جُنیدِ بغدادی چھِ فرماوان رحمتہ اللہ تعالیٰ علیہ حکایت الاولیاء جنود الرحمٰن، بُزرگَن ہٕنٛدۍ واقعات ہَسا چھِ خۄداے سُنٛد لَشکَر کیٛاہ، یِتھ کٲٹھۍ لَشکَر چھُ آسان کٲنٛسہِ سۭتۍ تٔمِس چھِ وَنان گرٛین، ہے أسۍ ہے لَچھِ بٔدی چھِ سُے کیٛاہ کَرِ آبُد کیٛاہ کَرِ، أسۍ پَکو راتھ کیُتھ جنٛگلہٕ مٔنٛزۍ، ییٖژ بٔڑ جماعتٕے چھِ سُے لَشکَرٕے چھُ، یِتھَے کٲٹھۍ چھِ تِمَن لَشکَر سۭتۍ چھِ گژھان تٔمِس مَدَد، یِتھَے کٲٹھۍ چھُ گژھان ییٚلہِ بُزرگَن ہٕنٛدۍ واقعات بوزان چھُ أمِس چھِ گژھان ہٮ۪مَتھ عمل کَرنٕچ، تٔمۍ بُزرگَن کیٛاہ وٕچھ، تٔمۍ بُزرگَن وٕچھ بَلاے جِژٕل بَلاے کیٛاہ، جَتھ تٔمِس واریاہ جِژٕل بَلاے وٕچھِنۍ کابَس منٛز، سُہ گوٚو حٲران، مگر یہِ بَلاے وٕچھِنۍ کَتھٕ کَران کیٛاہ کَران، بَلاے وٕچھَن کَتھٕ کَران، چھُنا خابَس منٛز وٕچھِنۍ اِنسان، راتھٕے اوس مےٚ اَکھ وَنان مےٚ حظ وٕچھ خابَس منٛز سۄرُف تہٕ تٔمِس آیہِ زٮ۪و، تٔمۍ حظ کَتھٕ کَرنہِ کیٛاہ کَرِ، دوٚپُن ہے وارٕ بوز تہٕ مےٚ مہٕ کَر ژٕ کِہیٖنۍ، دوٚپُن مےٚ تُجے لوٗر، دوٚپُن مارٕ دِل، ہے مےٚ مہٕ مارٕ کِہیٖنۍ، بہٕ ییٚمۍ سوٗزٕس بہٕ گژھٕ توٗرۍ، بہٕ گژھٕ، آز اوس وَنان بیٛاکھ خاب، دوٚپُن ہے بہٕ اوسُس ٲبَت گٲبَت کَران، أکۍ سٕنٛز سَپے تٔمِس کَرٕنۍ، تَمہِ ساتہٕ پھَسیو کَتٮ۪ن تانۍ، بہرحال کیٛاہ اوس کَران ٲبَت گٲبَت، دوٚپُن پَتہٕ وٕچھ مےٚ خابَس منٛز ماز پھوٚلونُکھ، دوٚپُکھ کھٮ۪س کیٛاہ، مےٚ ییٚلہِ سُہ دَنٛدَس تَل روٚٹ، مےٚ ہیوٚت تَتھ یِتھ کٲٹھۍ کَرُن، تٔمِس بَنیو اِنسان لۄکُٹ بَچہِ، تٔمِس ٲسۍ کرٛٮ۪کھ نیٖرِتھ، مےٚ ژھُن ٲس منٛز کٔڑِتھ، مےٚ دوٚپ چھُے تَمہِ کُے ہوٚمُت پَروَردِگارَن، ٲسۍ نہٕ ٲبَت گٲبَت کَران، دوٚپُن ہے تِمَے اوس ہُہ کوٚرمُت یہِ کوٚرمُت، تَوَے پیوٚو مےٚ وَنُن، مےٚ دوٚپُس بہرحال خاب چھُ اِنسان وٕچھان خبر کیٛاہ، جِژٕل بَلاے، جِژٕل بَلاے ییٚلہِ وٕچھان أمِس وٕچھان جَتھ گُتٕچ لٔٹ وٕچھنَس زیٖٹھ کیٛاہ، لٔٹ وٕچھنَس زیٖٹھ، مگر یہِ لٔٹ کھۄسہٕ گٔمٕژ، کھۄسہٕ گوٚو اَڑٮ۪ن جایَن چھِنہٕ وال کِہیٖنۍ، اَڑٮ۪ن جایَن چھِس، أمۍ ییٚلہِ أمِس أمۍ وٕچھِ کَتھٕ کَرنہِ بَلاے، أمِس بَلاے دوٚپمُت دوٚپُن ہے مےٚ وَن تہٕ ژٕ کیٛاہ چھَکھ، تٔمۍ دوٚپ بہٕ حظ چھَس دُنیا، اَچھَس بہٕ چھَس دُنیا، دوٚپنَس اچھا، دوٚپنَس مےٚ وَن تہٕ جَتھ چھِ ژےٚ سٲرسٕے پانَس، مگر لوٚٹ چھُے کھۄسہٕ گوٚمُت، اَتھ کیٛاہ وَجہ، دوٚپنَس مےٚ چھِنہٕ حظ لاران دُنیا وٲلۍ پَتہٕ، دَپان بٔے رَٹَن کیٛاہ کیٛاہ دَپان بٔے بٔے رَٹہٕ، تِم چھِ لاران، تِمَن چھُ ڈُلہٕ گٲڑۍ لَگان، أڑۍ گژھن ہور تہٕ أڑۍ گژھن چھِ لاران دۄہَس تہِ، تہٕ دوٚپنَس کانٛہہ چھُ نِوان زٕ وال کٔڑِتھ کٔژ، کانٛہہ چھُ نِوان ترٛےٚ وال کٔڑِتھ، کٲنٛسہِ چھُ یِوان زیادَے پَہَن بوٚک کھنٛڈ، دوٚپنَس مگر بہٕ حظ آیَس آز تانۍ أتھۍ کٲنٛسہِ، البتہ لُکَن لٔگۍ کھۄنۍ لٔگِکھ ڈُلہٕ گٔڑۍ دَب لٔگِکھ، تہٕ بہرحال اَڑٮ۪ن یی زٕ وال، اَڑٮ۪ن یی ترٛےٚ وال، اَڑٮ۪ن یی ژور وال، بہٕ آسہِ نہٕ اَتھِ کٲنٛسہِ، یہِ حظ چھِ یِمَن یِمو وال کٔڑمٕتۍ اَتھ پٔتۍ کِنۍ لٔٹِس، تہٕ حظ وۄنۍ مگر مےٚ وَن تہٕ اَکھ چیٖز، دَنٛد کیٛازِ چھِ پھٕٹمٕتۍ کیٛاہ، دَنٛد چھی پھٕٹمٕتۍ،
نس بہ حظ لارے یس پہل اللہ کمن یورے دپ مے کر تو قبول مے رٹ تو تم دپ دہ تو اہس کم پن لگا لت تمو لگائم لت پھٹرم دند کیا پھٹرم دوستو گو دنیا وول دنیا لاران بہ کر قوم سرسی قوم چس نا زوال ترے وال ثور وال اتھ سی گھن زندگی ساری ضائع تو بہرحال ہو کہ دنیا حیثیت کیا پروردگارس بروٹ اس مے آیے کریم پور گڈنت تر من فرماؤن اللہ تعالیٰ یا ناس کیا اے دنیا کے انسان دنیا کے ان وعد اللہ حق پروردگار سن وعدہ پوز پروردگار سن وعدہ کیا وعدہ شنتک واد جہنمک واد جہنم گئی وہی جہنم گئی کل سرات مادانی معاشر یہ سورے حق پوز فلا تغرنکم الحیات الدنیا یت دنیا زندگی نے دھوکہ دیو یت دنیا زندگی تے امی مانے گو دنیا زندگی تے دھوکہ دیو عیسیٰ علیہ الصلوۃ والسلام وچ دنیا زنان وچ شکل مس کت مس حسن جمیل تل فرن لگت اتس مز لگت کیا نم پوڈر تہ سورے کیا لاگن چمکن ات بیاکھ پتھ کن بیاکھ یل ام وچ ات بڑ زبردست دپنس ثکس دونوں بہت دنیا دنس یہ کیا دنس پھساو لکھ لکھ پھساو لکھ بس تم وچن مین دپن ات وچ مز ات بوستا دس پتہ دس یل بہ سہ پھساون سہ کیا دونوں دچن ات کیا پتھ کن تھومت یہ تہ ہاو سل ہون تت زیٹھ نام کیا زیٹھ نم ترامو یت اور خون ات کیا دس گڈ سک انن پھسائت کیا دس ٹھہ زین لچھن من کیا زین تو کروڑ پتی بن پس ان پڑن سس یہ کن سا پلین بڑن زوری کڑت اور دس ظاہر چھم اخ باطن چھم بیا یہ ونس دنیا ونس ظاہر چھم اخ اللہ تعالیٰ فرمو اے دنیا کے انسانو یتنا دنیا دھوکہ دیو امی معنی گو دنیا تش دھوکہ دیو فلا تغرنکم الحیات الدنیا یہ پروردگار فرمان یہ قرآن پاکس من یہ رب العزت فرماؤن اس ایمان والن یتنا دنیا کیا دیو امی معنی گو دنیا دھوکہ دیو بیاکھ آیہ کریم کیا سبحان اللہ کت کا پروردگار سمجھاؤن اس تاکہ اس گوس دھیانس من دلس من گوس وسن وجو دوستو دنیا روٹی کپڑا مکان یہ ضروری سانہ خطر کیا اگر نا کانگڑی وش آس تیل کیا کرو حضرت مولانا روم رحمتہ اللہ فرماون یہ دنیا کی روٹی کپڑا اور مکان جائے بتمیون چائے دام پلو پوشاک یہ تیوتا ضروری انسان سن خطر یوتا ضروری آب نائی ہند خطر کم خطر ناو اگر پک سکو پر گئی خشک مز کت کٹ پک تک گھس نا آب آسن تل آبان آز تیرے تارون اپور فرمو بالکل یہ آب وات ناو تار اپور یہ اتھ آب تل آب اگر نہ آس کی پی یہ ناو فرم یوتا ضروری سان خطر یہ روٹی کپڑا اور مکان وغیرہ ضروریات زندگی مگر فرمو حس کر یہ آب برعکس نائی مان کت مز کیا یم دہ ہسا آب نائی مان اچھے چاہے پانے تروس بالٹینو بالٹینو یا گود گوس فرموس تم سات خطر اس آب امس اپور تار ہے سی آب پھاٹنا امس پان تہ پھوٹ عیال تہ پھوٹس سامان اس سہ گو سوٹن کیا ناؤ گئی نا ڈبت کت مز وی پھٹو یہ کن اپور تر فرموک دنیا مال و دولت یہ گھس دلس من وسن دلس من گھس وسن یمس یہ دلس من وس اللہ تعالیٰ دن امی مانے گا تہ ناؤ پھٹ تہ ناؤ سہ بٹس وات جنتس ہک اپور ہک وات پل سرادہ سہ گرو بیل فرموک دنیا ہسا مودمت ساول پوت کیا مودمت وچ ترام بان اکس من دھد بیس من تریش بیس من ٹینکی آسان یہ تل ٹینکی کیا یہ آب ٹینکی اخ ٹینکی تک مجھ پیشاب آسان زمین تل ٹینکی بناو سیود کتھا یت بانس من پیشاب آس تک من پیشاب بانے یت من دھد آس تک من دھد بان ات من دھد بور نا دھد ڈل آب آس آب مٹ تومل آس تومل ڈرم فرموک یمس انسان سندس دلس من دنیا محبت وت تات علامت یہ کہ سہ ظلم کر کیا کر
سُلکنز بیار ظلم چون بیس حق پنن دیون برابر بیس آسن دوہس تہ سی راتس تہ سی نہ نماز نہ کانہ چیز نہ مشید نہ کہینی بس امی مانے گمس یہ منز ووتمت تات دلس چھن پتہ حیثیت روزن نہ نہ ایمان ول سن دل گس روزن یمو چیزن نش خالی نہ گس تہ گاو آسن اندر کن گنڈ نہ گسن تیر آسن تیل تم کرن میان گاو اگر دلس مز آس سکر دت گوہ کیا کر بی کر پیشاب نہ گھن آن پھرس تو ویڑی تک تم رٹن تک جائے کتھ دلس مز ایمان ول سن دل گھ آن ام نش خالی تاز تر مزن نوری ایمان ایمان نور عمل ہند خالی گھ آ اس لیے فرمو کہ یہ سا دنیا زندگی تھی دھوکہ دیو معلوم سپدو کہ قارونس تہ لوگ دھوکہ نمرودس تہ لوگ دھوکہ فرعونس تہ لوگ دھوکہ یہ دولت قارونس اس تیز آیا ونکس مز ساری کشیر ہند دولت سمبراو ساری کشیر ہند دولت توت ہیکن قارونس مقابل کرت امی باوجود گو سہ بچور ناکام چونکہ قرآن پاکس مز سہ دشو زمینس مزے مکلو قصہ تو اللہ تبارک تعالیٰ فرماو یل ہسا یمن لوکن مرنک وقت وات کیا وات حتا اذا جاء احدهم الموت قال رب ارجعون یتھے مران چھ انسان تم سات کیا چھ گسن اس بوزن بڑ گہرا انسان اللہ تعالیٰ فرماون ہے بنی آدم میں آچھ چھ چشمن تم پڑ دت رہیت کیا بالکل میانن چشمن تہ تہذن چشمن تہ سارن چشمن چھ ونکس پروردگار پڑ دت تم ترت دوستو اس چھ بوزن یون کہین اس چھ بوزن یون حالانکہ اس چھ قبرستان تہ گھن فاتح تہ پڑن مالس ماج گھن تہ گھ کم از کم ہفتس مز اکہ لٹ کیا دہی لٹے گھ نور نلا نور وہ ہوا مول موجود یاد نت گھ ہفتس مز جمعہ دہ ضرور اس کیا پتہ ات کیا پڑھس فاتح مغلے کس ات قبرستان مز مے گو کر ات قبرستان مز ڈل کھان ات مز بین مز اس پی یہ پڑد روزان تیتس کالس یتس کالس زند ہور کن ترا نظر آسمان آو بوزن بی بوزن تارک تو بی آو آفتاب تو زون بی کیا یہ بوزن اللہ تعالیٰ فرمون ہے انسان وار بوز یل چا مرنک وقت واتی کیا مرنک بتل چانج چشمہ پہ پڑد تم سات تھود اس کٹن کو پڑد تھود فکشفنا عنک غطاک فبصرک الیوم حدید تم سات گیس چان نظر واریہ تیز کچا تیز گیس یہ بسترس پہ ونکہ لال ٹوٹ موج ماس کچھ بسترس پہ ون دوستو امی سات یل پروردگار پڑد تھود تل چشمو پہ امس چن سات آسمان بوزن کس اتی اندر کن اندر کن اندر کن سات آسمان یہ وچن امہ سات لوہی محفوظ تی کیا وچن یہ وچن عرش مسجد عرش مسجد کیا وچن یہ وچن ملائک کیا وچن بیس وچن عالم ارواح آج چھ گھنٹہ لگان کی سیکنڈن مز کمن مز عالم اروا یکدم چھ عالم ارواس کو یمن یہ زان یمن نہ زان تم ساری وچن یہ سیکنڈن مز وچن یہ اور برزخ تہ وچن کیا وچن برزخ ہس زہ کچ اس قرآن پاکس مز برزخ اخ یت مز پروردگار نیکو کار تھم نیک صالح متقی پرہیزگار یمو زندگی قدر آ چھمبی آن زندگی سنم دنیا کام تہ کر مگر آخرت یاد قبر یاد یہ تمہ الگ اللہ تعالیٰ یہ عالم یمو نا قدر کرت کہین کافر فاسق وغیرہ یہ شرح وغیرہ یہند عالم الگ یہ عالم یہ برزخ الگ حصہ ہت ناو الین یت ناو سجین سیکنڈن مز وچن الین تو سیکنڈن مز وچن کیا وما رود کھٹت کھانا چیز یہ تران فکر ہم اگر پھسمت تو کیا پھسے یم اگر مصیبت مز تو کیا مصیبت مز یم اگر عذابس مز تو کیا عذابس مز تم اسباب کیا ہمن کن وچن یم آرام مز راحتس مز سکونس مز نورس مز گت کران ڈم ڈم نور نوری نور نوری نور بردخس مز سٹھا تھزر یمن کن پروردگار عطا ات کیا سبب یہ گھن امے سات معلوم امے سات گو کھٹ روزان کہین کھٹ روزان کنامن کاتبین تم امس بوزن یہ عمل دنیا مز کر نیک یا بد کیا یہ سارے عمل وچن سیکنڈن مز اور اتس امس تران فکر امس نینا ہوتت کن امس نم یوت امس نینا ہوت کن الینس مز نسا کن سجینس مز نس یہ فاصلہ امے سات گھن کم سات
اَمی ساتہٕ یُتھُے پَردٕ تھوٚد وۄنۍ کیٛاہ چھُ وَنان اللہ تعالیٰ چھُ فرماوان رب العالمین حتى اذا جاء احدهم الموت قال رب ارجعون یہِ چھُ آخری کلام بَڑٕ غورٕے سان بوزُن اللہ تبارک تعالیٰ فرماوان قرآنِ پاکَس منٛز ییٚلہِ یِمن لُکن مرنُک وقت واتان کیٛاہ تَمیُک یِم چھِ پروردِگارَس درخواست کران زارٕ پارٕ کران آہُزٲری کران دَپَس اے پروردِگار اَسہِ سوز بیٚیہِ واپَس دُنیاہَس منٛز اَسہِ سوز واپَس کوٚت اَسہِ مہٕ نہِ ژٕ اور اَسہِ سوز ژٕ واپَس بیٛاکھ چانٕس دِ اَسہِ بیٛاکھ موقعہٕ دِ اَسہِ یہِ چھُ مَرن وول وَنان پروردِگارَس رۄب العالمین چھُس فرماوان وَن سا کیٛازِ کیٛاہ ژٕ حظ چھُکھ دَپان مےٚ سوز واپَس کیٛازِ دَپان چھُس لعلی عمل صالحا فی ما ترکت اے پروردِگار وۄنۍ دِ مےٚ بیٛاکھ چانٕس تاکہِ بہٕ کَرٕ عمالہِ صالح بہٕ کَرٕ عمالہِ بہٕ بَنہٕ وۄنۍ نیک بہٕ کَرٕ نیک کامہِ کَرٕ اَنداز چھُ لگاوُن اَتٮ۪تھ فِرعونَن تہِ ووٚن تَمہِ ساتہٕ پروردِگارَس مےٚ سوز واپَس کیٛاہ سوزُم کَمہِ موٗجوٗب بہٕ کَرٕ بادشاہ نہ بہٕ کَرٕ عمالہِ صالح قورونَن تہِ ووٚن تَمہِ ساتہٕ پروردِگارَس مےٚ سوز واپَس بہٕ کَرٕ عمالہِ صالح نمروٗد اوس بادشاہ تٔمۍ تہِ ووٚن پروردِگارَس مےٚ سوز واپَس بہٕ کَرٕ عمالہِ صالح شدادَن اوس جنت بنوومُت کٔمۍ شدادَن اوس جنت بنوومُت تٔمۍ تہِ ووٚن مرنہٕ وِزِ پروردِگارَس مےٚ سوز واپَس بہٕ کَرٕ عمالہِ صالح دوستو ساینَسدان آسہِ کانٛہہ کیٛاہ آسہِ ساینَسدان چاہے سُہ آسہِ تَن زوٗنہِ پٮ۪ٹھ کھوٚتمُت یہِ تہِ چھُ وَنان پروردِگارَس مےٚ سوز واپَس کانٛہہ آسہِ بوٚڑ باپٲرۍ سُہ تہِ وَنہِ رۄبَس مےٚ سوز واپَس کانٛہہ آسہِ بوٚڑ عہدٕ دار سُہ تہِ وَنہِ واپَس مےٚ سوز واپَس کٲنٛسہِ آسن بیرِس بُخٲر ہیٚژمٕژ کٔژ سُہ تہِ چھُ وَنان رۄبَس مےٚ سوز کیٛازِ سوزتھ واپَس اے رۄب بہٕ چھُسے اَمہِ موٗجوٗب وَنان وۄنۍ کَرٕ بہٕ عمالہِ صالح گوٚو اوٚتام چھُنہٕ تٔمِس ہَٹے وَسان دَپان دُنیا ووت زوٗنہِ پٮ۪ٹھ ژٕ چھُکھ وَنان وٕنہِ سُبحان اللہ پَر دُنیا ووت تارکَن پٮ۪ٹھ ژٕ چھُکھ وَنان وٕنہِ مسجِد منٛز ژٲنۍ زیو دٔچھُن کھور وۄنۍ نیرِ مسجِد منٛزٕے وۄنۍ نیرِ اَمے منٛزٕ مگر انداز چھُ لگاوُن مرنہٕ وِزِ چھُ بادشاہ وَنان رۄبَس مےٚ دِ بیٛاکھ موقعہٕ مےٚ دِ بیٛاکھ موقعہٕ کٕم کٕم ساینَسدان کٕم کٕم ڈِگری وٲلۍ کٕم کٕم بٔڑۍ عہدٕ وٲلۍ کٕم کٕم بٔڑۍ گاڑِ وٲلۍ تہٕ ٹالَر وٲلۍ تہٕ کٕم تانۍ وٲلۍ کٕم کٕم فیکٹرٛی وٲلۍ یِم چھِ رۄبَس کَران درخاست اَسہِ سوز واپَس أسۍ کَرو عمالہِ صالح یِم کیٛازِ وَنو أسۍ کَرو عمالہِ صالح یِمَن چھِ تَمہِ ساتہٕ پَتہ کہِ عمالہِ صالح نِس بُنیادَس پٮ۪ٹھٕے گٔے ہُم اِلیٖنَس منٛز کَتھ منٛز ہمیشہٕ گٔے اَمہِ خٲطرٕ اِلیٖنَس منٛز اِلیٖن کیٛاہ چھُ بہٕ وَنہٕ وٕنۍ رۄب چھُ فرماوان کَل قۄرآن پاکَس منٛز ہرگِز نہٕ چون یہِ آرزوٗ یی نہٕ پوٗرٕ کَرنہٕ کینٛہہ چون یہِ تَمنا یی نہٕ پوٗرٕ کَرنہٕ دوستو کٕہٕنۍ مَرَن وول وَنہِ نہٕ مےٚ سوز واپَس بہٕ بَناو وۄنۍ یہِ ہَسا یہِ نوٚو باغ پرٛٲنۍ کُلۍ ژَٹہٕ وۄنۍ بَناو بہٕ نوٚو بہٕ اَنہٕ وۄنۍ ٹالَر بہٕ اَنہٕ وۄنۍ ہُہ بہٕ کَرٕ وۄنۍ لۄکچار پٮ۪ٹھٕے تاکہِ بہٕ پَرٕ بٔڑ ڈِگری کوٚے نہٕ کَرِتا سٲری وَنان أسۍ کَرہاو عمالہِ صالح أسۍ کَرہاو عمالہِ صالح تِمَن چھُ تَران بِگرِ عمالہِ صالحَن پٮ۪ٹھٕے چھِ نجات ٲخرتَس منٛز میلٕنۍ والٮ۪ن اِسلیے یہِ سبق یی نہٕ زِندَس سَمجھ کینٛہہ اِلّا ماشاء اللہ کٲنٛسہِ ما سَمجایہِ پروردِگار زٔمیٖن چھَنہٕ خٲلی زٔمیٖن چھَنہٕ خٲلی تِمو نِش کینٛہہ یِمَن نِش سَمجو پروردِگارَن برونٛٹھٕے کہِ مےٚ گوٚژھ نہٕ مٔرِتھ پیوٚن وَنُن پروردِگارَس مےٚ سوز واپَس مےٚ سوز واپَس پروردِگار فرماس کیٛازِ سوزَتھ واپَس اولم نہٕ اَمِر کُم ما تَدک کَرو فی یِمَن تَدک کَرو وَجاکُم نظیٖر رۄب فرمایَس مےٚ ٲسٕے نہ ژےٚ زِندگی دِژمٕژ سۄ ژھٕنی تہٕ بَچَن تہِ بیڑان معموٗلی پیٖنتہِ موٗجوٗب اوسُکھ نٮ۪ماز کَران قزا معموٗلی رَچہِ موٗجوٗب اوسُکھ دُلۍ خار روزان کُنہِ جایہِ اوس آسان سال سال موٗجوٗب اوسُکھ نٮ۪ماز قزا کَران مےٚ دِژمٕژ ٲسٕے زِندگی اوسُکھ یِمنٕے ڈوٗن کُلٮ۪ن سۭتۍ آسان ژوٗنٛٹھۍ کُلٮ۪ن سۭتۍ آسان بَس یِمنٕے طواف کَران یِمنٕے ژوٗنٛٹھۍ کُلٮ۪ن وٕچھان کٔژ پَنہٕ بٔرٕک چھُس کٔژ ژوٗنٛٹھۍ چھُس کیٛاہ گژھِ اَتھ أتھۍ سۭتۍ دیُت لَگو سٲرٕے زِندگی دوستو یہِ دُنیا چھُ اِنسانَس نَم چھُ ژَٹان نَم اورٕ نہٕ دِوان کِہیٖنۍ مےٚ چھُ دوست اَکھ تٔمۍ کوٚر ایم اے بی ایڈ کیٛاہ کوٚرُم نوکری بَنے أسۍ نہٕ کِہیٖنۍ وۄنۍ چھِ کَران سٕژ کٲم أمِس اوس سٕژ کٲم کَرٕنۍ یُس چھُ جٲیِز تَتھ ناو چھُنہٕ شَکھ حلال کَمٲے مگر مےٚ کیٛاہ باسیو نہٕ پَسنٛد چٲنۍ مےٚ سٕژ کٲم کَرٕنۍ یوٗت ہیوٚتُس دُنیاہَن خوٗن ہیوٚتنَس خوٗن کۭتیٛاہ اٮ۪کزام دِتِن مگر بِچٲرِس وۄنۍ پیٚیَس کَرٕنۍ کیٛاہ سٕژ کٲم یوٗتاہ چھُ دُنیا خطرناک اور فرمو رسول پاک صلی اللہ علیہ وسلم اَتھ دُنیا سا حارتُن سبحان اللہ پٔزۍ زور پیغمبر محمد رسول اللہ فرمو کہِ میانیو اُمتیو دُنیا چھُ جادوگر کیٛاہ چھُ دُنیا کیٛاہ چھُ
یعنی دنیا مال و دولت دنیاچ کر جادوگر یت کر جادوگر کن جادو کرن نا تمس پہ ہوشی روزن تمس پہ پکنائس پانس پہ جادوگر پانس پہ پکنا یتھے کٹ دنیا انسانس پن دیوان بنا دیوان یل انسان دنیا دیوان بن سنت پنس پانس بہت چالاک مے ہو گاٹل چھ کہیں مے ہو کاربار چھ تگان کنسے مے دل مز تہ مکان بمبئی مز تہ مکان دبئی مز تہ مکان سنت خبر کیا تھی سنت خبر کیا تھی مگر دوستو یت کس جادوگر چھ پکنا انسانس کیا پانس پت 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 پکنا اور لاسٹس سہ تمس تر فکر یہ جادو کیا دیوان تو یل دنیا دیوان گھس انسان حدیث پاکس مز پروردگار تمس لانت کر تمہ سات کیا کر لانت اس روایت مز فرماؤ کہ لعن عبد الدینار و عبد الدرہم تعس عبد الدینار و عبد الدرہم و عبد الخمیسہ فرمو برباد گو لانتی اس انسان غلام بنو روپین ہند کمی یعنی یت خدا سن محبت گھس آن رسول پہ سن محبت یاد گھس آن تیت محبت گوس کمی معلوم بہن گھسو ہہن گھسو یہن گھسو یہن گھسو ہہن گھسو فرمو لو کان لبن آدم وادیا من المال اکس روایت وادیا من الذهب والفضة لم تک ثالثا اگر بنی آدم زو وادی دمو زن سن چاندی سن ساڑھ ترم سہ کیا ساڑھ ترم دمو سہ ساڑھ ژور اما تہ کیا مانے گو کتابن مز لکھت اخ بیماری اخ اللہ تعالیٰ بچین تک ون صلاۃ تک ون مرض الاستسقاء کیا تک استسقاء سہ تریش چون مگر پھٹ تریش مکلن سہ چون بی تریش جگہ جگہ چون بی تریش جگہ جگہ ات گھس کت یتس کالس یڑ گئی عیز مگر تریشن ہمن سہ پہ لاسٹس مرن تھی سی فرمو کہ لالچ آئی انسانس دلس مز تمس ستن پہ خبر کتہ تمس وتن دہ ساس پیٹ کس دہ وستن مگر تمس لالچ سہ لاڑ بی بلاڑ بی فرمو والا یم لو جو فی ابن آدم الا تراب امس لالچی سن یڑ بر نی مگر قبری ہز میس کیا یل نہ قبری مز تراون چھ پتہ ادس چلہ ولا دیون پیٹ تت قبری اد نیر امس امی دنیا کیا یہ تمام دوستو ایمان وول گھس دنیا پجاری آن کہین یہ گھس سمجھن سے ضرورت پنس مکانس تہ گھس کن دہ آنگنس پہ مانگنس مز دو نا بس ترو نظرا مکانس من کن تراون گھس یہ سبق سہ یہ فرمومت اس رسول پاک صلی اللہ علیہ وسلم کت کٹ نیر دنیا محبت دل مز فرموک مراد بھائی موت کرو مراد بھائی قبر کرو تصور کری بہ مودس تصور کری مجھ غسل دون ون کفن ولن برہس کت تابودس پکنا قبر کن یہ مشاخو کورمت تیل نیر یہ تمام آنگنس مز گھس کن زیادہ پنس مکانس نظر دن اصل پہ پتہ گھس مکانس ون مون چھک نیا کیا کیا شاد تم چل نیرس تتھی تھے نا سا کم کم جوان مود کم کم بہادر درائے دنیا مز کم کم بادشاہ درائے فرمو رسول پاک سمو یقول ابن آدم مالی مالی پرم بنی آدمس کیا گو یہ دپ ہت مون یہ مون یہ مون ہت مون یہ مون ڈونکل تہ مانی فریس تہ مانی وڑ تہ مانی اچھا فرمو ہے میانی امت دھوکس من روزن باپ فرماو چون کیا حضرت مون کیا فرموس چون گو ماکل تفاف نہیں سبحان اللہ پروردگار کرین جزائے خیر عطا سانی طرف بہترین بدلہ رسول پاک صلی اللہ علیہ وسلم کیا سمجھائی کس فرموز ہے میانی امت باپ باپ فرماو بوز اچھا فرماو چون کیا چون ٹھیک ہے تمس کاغذ چندس بائی نام تھی کہتا بوز فرماو ماکل تفاف نہیں تھا یہ کھوت یہ پرس رپیو سانس سانس شارحینو لیوکھمت امی مانے گو یسن شوپن سے یسن سان چن چن نبر درو دروک آئس مکلو قسم سہ آ سوری واپس فرموس ماما لبس تفاب لیت فرموس یہ لوگت کیا آز تان کورت استعمال پلو پوشاک تم گئی پرین چن تم چن تم امی مانے گو یہ لگت چن چن مے کور اوتر اکس ساتس فون حس تمو دپ حس پھلن گزرو تو چھ جناز پڑھن یہ آو گڑ اخ فون پت کر مے کم پت کر مے یور فون ستس مے تو سو یل امس گوسلس والین مے ہا کر فون کیا مس بت کر تیاری تو بت وات مے کر مس فون یل امس گوسلس والین ایم دپ دپن ہتا اس گوسلس وولک پلو چھس کڑن نبر کیا ہاں پلو چھس کڑن کم پلو شاس چھس اکی
تو کیا فرمو رسول پاک صلی اللہ علیہ وسلم میانی امتیا یم چھ پلو استعمال کرت پت گتم پرین چھ تم شان یم چھ لاگت چھ یم ناشی شان گچھ دیو گرن من نظر لالن سادی کیا تاٹن پھرن ساکن پھلن سن دوس ماج ہن تاس یہ غور کر یمو کیا تم درائے تم کہین نا یہ کپن یوت دھوک سی اور مجھے میان امت یہ دھوکس مز روز یہ چون کیا یہ گام مز انسان پکن تصور گھس کر آج چھ پکان کہین مکلو بہ سم درائے دنیا مز کن سات گھس تہد لسٹ ان ذہنس مز تہد لسٹ گھس ان ذہنس مز یہ کٹ مگر گوڑ گھس پن مول موج تو سہ ان پن مول موج ییتن اس بہن ٹوٹ یتن اس بہن موج اتن اس بہن بوئے لال اتن اس بہن لال ہتن اس بہن فلن شاکن انو سوری تصورس مز اتھے کٹ ہتن اس بہن فلن کاک فلن فلن ان گامک ساری ذہنس مز پتہ کور گور پہرس کھنڈس تم کت تمو مز چھ کہین دوستو یل انسان مرن چھ زن چھ آسان یہ ماج زامت زن چھ آسان دنیا آمت سہ گو گرکین ماج یاد روزن کینتس کالس شاکن نہ تو باقی کس روز یاد مکلو کس یوت چھ دنیا فانی اس لیے فرمو کہ مرنے وز انسان دپان ربس مے سوز واپس مے سوز واپس مے سوز رب چھ دپان کیا سوزت نہ واپس کی ہائے افسوس کی بات نیو واپس کلا انہا کلمۃ ہو قائلھا ومن ورائہم برزخ الى یوم یبعثون دوستو اڑن گے برزخ میں ساس وری کوت اڑن گے ساس وری اڑن گے پانچ ساس وری اڑن گے شہت وری اڑن گے ساتت وری قبر مز رلے آئی مے سی مکلو گس توے گس نہ غرور آسن انسانس کی کیا کبر گس نہ آسن کی کمیو کبر کیوت کبر آج کور مے صبح ایک جوان فون حس سٹا سالے نی ایک تمی چھ اوتر گمت ایکسیڈنٹ پروردگار دین نہ جا کانی پھول آس بوتھ سکوٹرس کیا کانی پھول نہ چھ نہ ہون یون کن جائے گسن خدا تعالی دین نظر گڑ دیون دک مسان چھ چھ گو ایکسیڈنٹ دمر داس کانی پھول آو بوتھ پیو پتھر بہرحال یتھ أڈجی چھ زٕ ترٛےٚ ٹکھ گٔمٕتۍ وۄنۍ چھُس پَلیٹہٕ کیٛاہ تام راڈٕ ترٛامژٕ وغیرہ ہُہ یہِ وۄنۍ کیٛاہ چھُ تٔمِس پَرور وٕچھِو اللہ تعالیٰ ہَس گژھِ نجات مُبُن کیٛاہ وۄنۍ چھُ مٔلۍ ما چھُ اَنان کانٛہہ مگر خۄدایَس چھُنہٕ زارٕ پار کَرُن دوٚپُس پَروردِگار اَسہِ بَچاو یِمو حٲدثاتو غٲلاتو نِش دوٚپُن وۄنۍ سۄ چھِ پریشٲنی یہِ کہِ دۄشوَے پِشاب چھُ پٮ۪وان کَرٕنۍ بٮ۪ڈَس پٮ۪ٹھٕے کَتھ پٮ۪ٹھ آب چھُنہٕ ہٮ۪کان استعمال کٔرِتھ وۄنۍ چھِ دٔج بَجہِ استعمال کَران مگر نٮ۪ماز دوٚپُن سُہ چھُ پٮ۪وان اوٚڑ پِشاب چھُ پٮ۪وان بِسترَس وۄنۍ کیٛاہ کَرٕ بہٕ نٮ۪مازِ کیٛاہ کَرٕ کیوٚبرَس کُن کَرِ ہا بُتھ دوٚپُن یَتھ چھُنہٕ بٮ۪ڈَس تہٕ آیی کیوٚبرَس کُن ہٮ۪کو نہٕ بُتھ کٔرِتھ دوستو یُس اِنسان یوٗتاہ عٲجِز آسہِ یوٗتاہ بے بَس تہٕ بے کَس آسہِ سُہ کیٛاہ تھٮ۪کنایہِ اَڑٮ۪ن چھُنہ عادت أڑۍ ییٚلہِ پَکان چھِنا تِم چھِ نٔر تھاوان ییٖژ دوٗر کۭژ تۄہہِ آو سَمجھ کۭژ رَس کھنٛڈ تھاوان دوٗر پَنٕنۍ أمِکۍ وَنے گوٚو بہٕ چھُس زَبردست پَٹھان کیٛاہ اگر بکوچ خراب گٔیَس اگر ہاٹَس پرٛابلِم گٔیَس اگر ٹیوٗمَر گوس اگر اٮ۪کسِڈٮ۪نٛٹ اوس ٹاس آس غروٗر نیرِ ہا سورُے کِنہٕ کیٛاہ ضوٚرَتھ چھِ ییٖژ دوٗر نٔر تھاوُن عٲجی سان گژھِ قدم ترٛاوُن خبر چھا أتی ما گژھِ ہاٹ اَٹیک أتی ما یی پَتھر لاینہٕ نہ اِنسان کیُتھ معموٗلی رگ گژھِ شاٹ أتی پیٚیہِ أکِس گٔے رگ شاٹ ییٚتٮ۪ن نَستہِ کِنۍ ترٛٲیِس خوٗنَس کَترٕ اَنہِ کَترٕ أتی پیوٚو مۄکلیو قٕصَے کَتھ چیٖزَس پٮ۪ٹھ کَرِ غروٗر اِنسان اِسلیے نہ گژھِ دُنیاہَس لول بَرُن اَمہِ انداز کہِ دُنیا بَنہِ خۄداے سون نہ گژھِ کٲنٛسہِ ظُلُم کَرُن نہ گژھِ اِنسانَس آخرت مٔشِد گژھُن آخرتُک معاملہٕ چھُ اَصٕل اور یِم قبرِستانَس منٛز وٕنکٮ۪س چھِ أسۍ دٔچھُن کھوٕنۍ قسم خۄداے سُنٛد یِمَن چھِنہٕ غمٕے یِم سٲنۍ یی یِم چھِ یِمَن چھا رنٛگہٕ بنٛگلہٕ بَنٲومٕتۍ یِم کیٛاہ یوٗز وٲتۍ کانٛہہ پانٛژھ ساس پیٹہِ کِنہٕ زٕ ساس پیٹہِ ٲٹھ شیٚتھ گۄکھا کِنہٕ شیٚیہِ ہیٚتھۍ گۄکھا سوالٕے چھُ یِمَن چھُ اَکٕے تَمنا کہِ یِم گٔژھ زِندگی قدٕر احدیٖث پاکَس منٛز چھُ فرمو گٔے لوٗکو پَنٕنۍ اعمال کٔرِو درُست کیٛاہ کٔرِو تُہٕنٛدۍ اعمال چھِ یِوان تُہٕنٛدٮ۪ن اَصلابَن ہاونہٕ اگر تُہۍ سَجہِ وَتہِ پٮ۪ٹھ گٔژھِو ٲسِو تِمَن چھِ گژھان خوشی اَمہِ سۭتۍ کہِ سٲنۍ یِم زُرۍ وُرۍ شُرۍ وُرۍ یِم چھِ سَجہِ وَتہِ پٮ۪ٹھ تَبٲہی کُن چھِنہٕ پَکان کیٚنٛہہ فرموکھ تَبٲہی کُن اگر کانٛہہ پَکان آسہِ تِمَن دُکھ گژھان ہاے اَفسوٗس کی بات وۄنۍ کیٛاہ بَنہِ یہِ ہیوٚتُن غلط تَرُس گژھُن اور پَروَردِگار چھُنہٕ پیٖنٛتِس پیٖنٛتِس پٮ۪ٹھ لوٗر تُلان کِہیٖنۍ نہ حظ کِہیٖنۍ ہرمَس منٛز تہِ کَران کانٛہہ ژوٗر سُہ کَرٮ۪س نہٕ کِہیٖنۍ تٔمۍ چھُ پَروَردِگارَن تھٲومٕژ کیٛاہ ڈھیٖل تھٲومٕژ یَلہٕ
مگر دُہا واتہِ یِم دۄہ سٲرسٕے کیٛاہ لَگہِ خلاص تہٕ بَس ٲخری کلام. حدیٖث پاکَس منٛز چھُ ییٚلہِ مَرِ اِنسان ترٛےٚ خزان یِنَس آو نہٕ کٔژ کٔژ خزان ترٛےٚ خزان. اَکھ خزان ہاینَس اَتھ منٛز آسہِ نوٗر, کیٛاہ آسہِ نوٗر, بیٚیہِ آسہِ خۄشبوٗ یِوان اَمہِ منٛز. ہاینَس وٕچھُن چھُس اَدٕ کیٛاہ کَرِ وَجدوٗ ما مِلو حاضِرا, ییٚلہِ یہِ وٕچھِ نوٗر تہٕ بیٚیہِ وٕچھِ اَتھ منٛز خۄشبوٗ یہِ گژھِ حٲران, دَپہِ کہِ نوٗر کیُتھ, یہِ خۄشبوٗ کیُتھ. تٔمِس یِم گٔے چٲنۍ نیک اعمال, کیٛاہ یِم گٔے چٲنۍ یِم تہِ نیک اعمال دُنیاہَس منٛز کٔرِتھ یہِ وٕچھِتھ گژھِ یہِ بَڑٕ خۄش. کوتاہ خۄش, ییٚمیُک گژھِ اَنداز لَگاو الحمدُاللہ مےٚ چھا دُنہِچہِ زِندگی منٛز تِم نیک اعمال کٔرِتھ. اَمہِ پَتہٕ آیہِ نہٕ حظ دوٚیِم خزان کٔژِم, تَتھ ییٚلہِ درواز مٕژ ترٛایَن تَمہِ منٛز نیرِ بَدبوٗ, کیٛاہ نیرِ تیٖژ بَدبوٗ کہِ اِنسان مَرِ ہے, مگر تَتہِ چھُنہٕ مَرُن, بیٚیہِ آسہِ اَنہِ گٔٹ اَتہِ. یہِ دَپہِ ہے یَتھ خزانَس منٛز کیٛاہ, أمِس یِوان یِم گٔے چٲنۍ گۄناہ, کیٛاہ گوٚو نیکی تہِ چھُ موٗجوٗد گۄناہ تہِ چھُ موٗجوٗد, یِم گٔے چٲنۍ گۄناہ یِمَن نہٕ ژےٚ توبہٕ کوٚرُتھ کِہیٖنۍ. ترٛیِم خزان ہایَن أمِس, سُہ آسہِ خٲلی, کیٛاہ یہِ دَپیٚکھ یہِ کیٛازِ خٲلی, دوٚپنَس یہِ چھُ سُہ وقت ژےٚ ہیٚکیکھ اَتھ منٛز نیکی کٔرِتھ مگر ژےٚ کٔرٕتھ نہٕ نیکی کِہیٖنۍ, گۄناہ تہِ کوٚرُتھ نہٕ کِہیٖنۍ, اِسلیے یہِ ہن گٔے ضایہِ. یہِ روٗد خٲلی, کیٛاہ روٗد ییٚلہِ اَتھ وٕچھو یہِ کِہیٖنۍ. یہِ کُس وقت چھُ, یہِ چھُ سُہ وقت یُس اِنسانَس خٲلی ضایہِ گژھان چھُ. مثلاً شیٖن چھُ پٮ۪وان, چھُ وٕچھان کٔژان چھِ سَمے, کٔژان چھِ بیٚیہِ کیٛاہ کَرِ. سوموٗوَس کھوٚت گوٚو ییٚتہِ پٮ۪ٹھ شہر چھُ سۄبہٕ کٔرِتھ نَرِ مَرِ ؤٹِتھ. سوال یہِ وقت کَتھ منٛز لیکھو أمِس, بہٕ گوس اوترٕ أکِس جایہِ بٮ۪مارَس خبرِ, آنٛگنَس منٛز ٲسۍ بٔرتی وٲلۍ, کیٛاہ ٲسۍ چھِنا بٔرتی وٲلۍ, سارنٕے ٲسۍ کَنہٕ فون کَنَن منٛز کَتھ منٛز, وۄنۍ چھَنہٕ پَتہ یہِ تِم کیٛاہ چھِ بَرَن تَتہِ بوٗزتا خبر. اَصلَس منٛز ما آسہِ سِکیب دار بَرُن, سِکیب دارَن مےٚ بَرے اَصٕل اَن ہوش ما چھُ کِہیٖنۍ, تِم کَتھ سۭتۍ چھِ کَنہٕ فونَن سۭتی. کَنہٕ فون اگر تھوٚوُن ییٚتہِ پٮ۪ٹھ شہر تانۍ بوٗزُن وٲہی تَبٲہی, کیٛاہ بوٗزُن. حدیٖث پاکَس منٛز العینانِ تَزنیان, فرمووُکھ أچھ تہِ چھِ زِنا کَران, کٕم ولوٗزنانہِ تَزنیان, کَن تہِ چھِ زِنا کَران, کیٛاہ چھِ کَران ییٚلہِ غلط نظر ترٛایہِ أچھَن ہُنٛد زِنا, ییٚلہِ پھۄپَر ژۄپَر تِہِنٛدۍ کَلام ییٚلہِ بوزِ تۄہہِ تورو بِگرِ, یِہُنٛد بوزُن حلال اوس نہٕ یہِ گوٚو کَمیُک زِنا, کَنَن ہُنٛد زِنا. تہٕ دۄن گٲنٛٹَن بوٗز أمۍ وٲحی تَبٲہی, یِم زٕ گٲنٛٹہٕ ٲے لیکھنہٕ گۄناہَس منٛز, کَتھ منٛز بِلکُل ٲمِس گۄناہَس منٛز. ہُہ چھُ وۄتٮ۪تھ بِہِتھ, تٔمِس لیوٚکھُکھ نہٕ کِہیٖنۍ, اگر یہِ تہِ ژھۄپہٕ کٔرِتھ أمِس لیکھن نہٕ کِہیٖنۍ. یہِ ہیٚکہِ اَتھ وقتَس قدٕر کٔرِتھ, کیٛاہ سورہ یاسیٖن, کیٛاہ مےٚ چھُ سخ تَمنا, الحمدُاللہ یاد تہِ کوٚر سورہ یاسیٖن, مےٚ چھُ باسان ساسہٕ بَجو لُکو کوٚر, کۭتیٛاہ بہٕ چھُس مکتبَن منٛز گژھان, پَرُس کوٚر مےٚ أکِس جایہِ مکتبَن منٛز بیان, دوٚپُکھ سورہ یاسیٖن کٔرۍزیو لۄکچہِ لۄکچہِ بٔچی آسہٕ تَتہِ یِم ترٛیٚیمہِ پَران, ژوٗرمہِ پَران, پٲنٛژمہِ پَران, یِژَے لۄکچہِ لۄکچہِ. تہٕ مےٚ کوٚر تِمَن, مےٚ دوٚپُکھ سورہ یاسیٖن کٔرۍزیو یاد, دوٚیمہِ ؤریہِ گوس دۄیہِ تٕرٛہو کۄڑیو اوس سورہ یاسیٖن کوٚرمُت یاد, کٔژو دۄیہِ تٕرٛہو بَچو اوس کوٚرمُت یاد. فرمو رسولِ پاک صلی اللہ علیہ وسلم, مےٚ چھُ تَمنا, مےٚ چھُ آرِزو, میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتِس گوٚو سورہ یاسیٖن شریٖف زبٲنی یاد. اَمہِ سۭتۍ کیٛاہ گژھِ اَسہِ چھَنہٕ تہِ پَتہ, مگر یہِ تَمنا کوٚر, کۭتیٛاہ جوان چھِ ییٚتٮ۪تھ, کیٛاہ مُشکِل چھُ, ؤریَس تہِ گژھِ نا یاد سورہ یاسیٖن, شوقٕے چھُنہٕ مانہٕ پٮ۪ن تَل بِہِتھ کَتہِ تام بِہِتھ. یہِ چھُ پیشَن گویی, فرمو رسولِ پاک صلی اللہ علیہ وسلم دۄن چیٖزَن کَرن ناقدری میٲنۍ اُمتی, کٔژَن بےٚ قدری کَرن دۄن چیٖزَن, اَصحت وَل فراغ, نمبر اَکھ کَرن تِم وقتَس بےٚ قدری, کیٛاہ وانہٕ پیٚجَن تَل اور برٛمجہِ کُجَن تَل, بونہِ کُجَن تَل اور یِتھَے کٔنۍ ژُوَتٮ۪ن پٮ۪ٹھ, ٹھَٹھٮ۪ن پٮ۪ٹھ, مٲدانَن منٛز, تَماشَن سۭتۍ, موبایلَن سۭتۍ, ڈرٛامہَن سۭتۍ. بَس شرم چھُ یِوان ییٚمہِ ساتہٕ بُڑٕ تہِ چھُ وٕچھان یہِ حظ یہِ نوٚم کِرکَٹ میچ, ہَتا کیٛاہ رووُے ژےٚ, یہِ چھِ تَماشہٕ, مۄکلیو قٕصَے, ژےٚ کیٛاہ اَتھ سۭتۍ ژور ژور گٲنٛٹہٕ ژھٕنٕنۍ تَباہ کٔرِتھ. فرمُکھ اَکھ کَرن وقتَس بےٚ قدری, کیٛاہ بیٚیہِ کَرن نہٕ صحتَس قدٕر, ییٚلہِ صحت آسہِ تیٚلہِ گژھِ اورٕ یورٕ زایہِ صحت, پروردِگار دِن نجات, اور ییٚلہِ پَتہٕ کینٛہہ گژھِ ہیوٚر کُن اَدٕ وِیَس قدٕر. یِتھَے کٲٹھۍ اگر وۄنۍ کانٛہہ ژُوَتِس پٮ۪ٹھ بیٚہوان, دوٚپُن ہے بہٕ نہ چھُس ژُوَتِس پٮ۪ٹھ بیٚہونٕے, نہ چھُس کُن گژھنٕے, البتہ دۄہَس آسہِ آسان تیرٮ۪ن سۭتی, گُپنَن سۭتی, کھہَس پٮ۪ٹھٕے, بانٛگہِ نیران تہٕ ژانٛگہِ اَژان, أمۍ تہِ کٔر زِندگی ضایہِ, کیٛاہ أمۍ تہِ کٔر زِندگی, أمِس ٲس دِنۍ خاص تہِ ٲس نظر دِنۍ, سورُے کامہِ آسہٕ کَرنہِ, سارے کامہِ آسہٕ أنٛزراونہِ, مگر سٲرٕے زِندگی ٲس نہٕ أتھۍ پٮ۪ٹھ خرٕچ کَرٕنۍ کینٛہہ, نٮ۪مازِ ہُنٛد خیال تہِ اوس تھاوُن, پیٖشِن تہِ اوس پَرُن, دِگر تہِ اوس پَرُن, شام تہِ اوس پَرُن, فجر تہِ اوس پَرُن, فجرَس پٮ۪ٹھ اوس واتُن. فرمُک یِمَن دۄن چیٖزَن گژھِ بےٚ قدری, تہٕ فرمُک أمِس مہ یی وَننہٕ کہِ یہِ چھُ سُہ وقت
یہ تہ کیا کورت زائے اگر سورہ یاسین شریف زبانی یاد آش ناز یلی وچت چھ پڑن سورہ یاسین پتہ گژھ پڑن زبانی کیا اتے گژھ وچھن ات کیا لطف تھوت پروردگار ادے نماز منز پڑھ سبحان اللہ نفل لوگ نس اللہ اکبر یاسین والقران الحکیم انک لمن المرسلین تم سات کیا چھ آشیشت یوا سوموس منز چھ بیت پڑن سورہ یاسین کیا پڑن سورہ یاسین پڑن اوراد شریف چھس یاد زبانی پڑن اوراد شریف درود شریف لوگن وت وت پڑن ہیکنا پڑھ سکوٹر وول چھ اکیا چلاون سکوٹر بیت آسن کرن ہیلو ہیلو کیا آسن کرن یلی ہیلو ہیلو کر یت پٹھ پلووم تان اکس رچ کر نہ صبر چھپ کہین ہیکنا وت وت ترم کن پڑھ وات گزرو واک بزرگ سنم تو بور کس کس بور سنم تو بور تم ون اکس دپنس ہے تم دس بہاس چھس بیمار دپنس چھس پڑن پلو اللہ احد ساس لٹہ دہس کس لٹہ سہ کھوچ کس تہ کھوچو نا اگر اس من ون ساس لٹہ کل ولہ پڑن سی کھوچ دوستو مے ون رات اکس کل ولہ پڑ ساس لٹہ کیشت لٹہ تمس خاندار بیمار کیا اسس آز آو سمکن دپن رات پڑ تم کیشت لٹہ خاندار اور عجیب معاملہ مے پوچھتا تم پوڑمت اکسی بیٹھ کی من دپن زہ گنٹ لگس کس زہ تمس نہ واس نہ اکوٹے پڑنی تمس واس پڑن ہنا ہنا کیا اسس پڑن گو انسان کر تیل مشکل بزرگن ون سہ پڑ ساس پھر کل ولہ احد سہ کھوس اے ساس پھر تم اردو کران تمو فرموس اللہ کے بندے میں تو روزانہ پڑھتا ہوں میں تو کیا ساس پھر کل ولہ احد دوستو یل انسان وت پکہ باغس من گھس باغ من آس واپس یون وت وت آس پکن خاموش گھس نا روزن کی ات من گھس ورد کرن کیا گھس کرن اس ورد سہ پڑ درود شریف پڑتن استغفار پڑتن اللہ اکبر پڑتن کین کین نت کین گژھ پڑن یہ وقت یہ لکھن تمس کات من عبادتس من پگہ لگہ پتہ یل انسان مری دپ ہائے خدائے بہ کیازِ اسس کتھ کرن زیادہ بہ کیازِ اسس کلام کرن زیادہ وائے خدائے مے آسہ تیتس کارس تہ اللہ اللہ کوٚرمت یہ تر مرت فکر کر اور یہ فرمو پروردگارن یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا ایمان والو خوب ذکر اشو کرن پکن پکن فرمو رسول پاک صلی اللہ علیہ وسلم لا زال لسانك رطبا من ذکر اللہ لا زال لسانك رطبا من ذکر اللہ میانی امتیا پن زیو تھے کات مس تول تراوس مس کات مس تھے تول تراوس مس پن زیو ہر وقت یہ فرمو رسول پاک صلی اللہ علیہ وسلم اس لیے فرمو کہ تریمس خزانس پر گسمس افسوس ہا میانی خدائے می اسے قدر کرم سا دست با کار دل با یار ات کھور آسن کام من مگر جے پٹ کیا گچھ آسن اخ دوست مے سہ زمینداری کر انس خبر آز پھر کٹائی کر کٹائی کر گڑائی کر گھر بار چھل عال چھس بھرتی تہ مزور تہ مگر گھر تہ وغیرہ سی سہ خدا سن بند چیز ذکر کر تم ون مے اکہ دپن ہے بل گروٹ والن چھس بون کن کیا مے باسان مسس من ماش تھومت زن اللہ تعالیٰ یعنی تہد اس لاب چھنا ات تہ میشر آمت کت مولانا روم فرماؤ رحمتہ اللہ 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 یہ شیری ہست نام اللہ اللہ یہ شیری شیر و شکر مے شو جانم تمام فرمان اللہ اللہ یہ پروردگار سن نام مبارک کوتا میوٹ مے آسن باسن میون وجود ہسا بنو اندر کیا شیر و شکر شیر گو دود شیر کیا گو شکر کیا گو کھنڈ دود اصل کھنڈ رلاو سکت گژھ یوز پرس گو ستیا حجس دوست اکھ میون سال حج برونٹھ تہ مہراج یہ تس تربیت تمہ دہ یور تس آمت بیس الیک سلیک دمس مے سی پیون نون پرچہ کیا پرچہ تات من گڑ سلام ولام لکھت پتہ اس لکھت کہ یل ہسا پروردگارن مے ترو حجک شوق مے دوپ ہے بہ گھس حجس مے دوپ ہے ٹھیک حجس گھو مگر حجس سیت سیت گھن مدینہ پاکس من در خدمت رسول اکرم صلی اللہ علیہ وسلم اتہ ور چھ شوبہ انسانس حجس پاکس من یم حج کور اس نش آو نہ کہین حج کور اس نش آو نہ تم کور ظلم مس کیا کور یہ فرمو رسول بل بل ظلم ظالم چھ منس کیا جاو منس خدمت اس من اس لیے شوبو شن اگر انسان مدینہ پاک گش نہ لگت دپوس کو تو گو دم باز اس حج کر مدینہ پاک گو کو نہ تو چھ کا تو لگت تیلی چن چھ نو تینس خدمت بابر کر گم تو بارہ جو الگ موضوع دوپن مے ہسا دوپ بہ نما کی ڈل در خدمت رسول اکرم صلی اللہ علیہ وسلم صاحب صاحب تس نا ڈل دون ادے انس فرماون میانہ ماج بنائے چوچ کیا بنائے ادس اس لکٹ امس سلیم اس تمس اسم شریف
ژٕ مۄکلایَن بَنٲیِتھ. پَتہٕ کوٚرنَکھ گَنٛڈ دَجہِ منٛز, پَتہٕ کوٚرُن آلودَن اَنَس وَلا یوٗت کیٛاہ تھاینَم کَژھَس تَل کَتھ تَل کُنہِ ٹیٚکھ نہِ دَرخدمَتہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم. اور تٔمِس ووٚن دوٚپُس أمیٖر جانَن حظ ؤنِو سَلام, کیٛاہ ؤنِو بادَس سَلام, دوٚپُن ژۄچہِ کٔرۍتو قبوٗل. اور کُنہِ ساتہٕ ٲسۍ تور اَنان تشریٖف رسوٗلِ پاک صلی اللہ علیہ وسلم, شوق تہِ کیٛاہ اوس, سُبحان اللہ, صاحب صٲب ٲسۍ دِوان حضرت سون أنۍ تو تشریٖف. اور ییٚلہِ تشریٖف ٲسۍ نِوان رسول پاک سُنٛد کٲنٛسہِ ہُنٛد گَرٕ, نٮ۪ماز ٲسۍ پَران ضروٗر, کیٛاہ نٮ۪ماز ٲسۍ پَران, مکروٗ وقت اگر آسہِ ہے نہٕ کینٛہہ تیٚلہِ ٲسۍ مگر اللہ اکبر. حضرت انس فرماوان مےٚ تہِ لٲج پٔتۍ کِنۍ نٮ۪ماز, بیٚیہِ اوس مےٚ لۄکُٹ بوے تٔمۍ سُنٛد ناو یتیٖم, تٔمۍ تہِ لٲج پٔتۍ کِنۍ نٮ۪ماز رسول پاک صلی اللہ علیہ وسلم. پٔتۍ کِنۍ آیہِ ممی, تٔمۍ لٲج أسۍ پٔتۍ کِنۍ, تٔمۍ کیٛاہ لٲج نفل. بَچَن تہِ کیٛاہ شوق چھُ اوسمُت, خواتیٖنَن تہِ کیٛاہ شوق چھُ اوسمُت. تہٕ بہرحال أمۍ جوانَن لیوٚکھ اَتھ, مےٚ حظ دوٚپ کہِ بہٕ نِمہٕ ہا کینٛہہ ڈٲلۍ, کینٛہہ حدیٖث درخدمت رسول اکرم صلی اللہ علیہ وسلم. اور تَتھ دربارَس منٛز چھُ ساروی کھۄتہٕ بٔڑ ڈٲلۍ, سُہ گوٚو دروٗد شریٖف. ییٚتہِ چھِ لڑایہِ گژھان دَہَن تہٕ کَہَن کٔژَن, پَران چھا تۄہہِ مےٚ دروٗدٕے پَران اَتہِ چھا کٔژو کاہ کیٛاہ, بہرحال دَہَن پٮ۪ٹھ لڑایہِ گژھان. أمۍ خۄداے سٕنٛدۍ بنٛدَن لیوٚکھ اَتھ, مےٚ پٔرۍ تَنہٕ پٮ۪ٹھ دروٗد شریٖف, کُنوُہ لَچھ مۄکلٲیِم, کٔژ کٔژ مۄکلٲیِم, کُنوُہ. اور ییٖتِس کالَس تور واتہٕ تیٖتِس کالَس پٮ۪ٹھ بیٛاکھ لَچھ, کٔژ گٔے انداز لَگٲیِو, وُہ لَچھ. یِم پانَس دروٗد خان وَنان چھِ تِمو منٛز یِن کانٛہہ مےٚ نِش, سُہ دَپہِ مےٚ حظ چھِ پانٛژھ لَچھ مۄکلٲومٕتۍ, انعام ترٛا انعام دِمَس. اَکھ نَفر یِن, اَکھ نَفر, سُہ وَنن بہٕ حظ چھُس پانٛژھ ساس دروٗد دۄہَس پَران, سُہ وَنن بہٕ حظ چھُس دَہ ساس دروٗد شریٖف پَران, انعام دِمَس. دوستو, دَہے دروٗد چھِنہٕ آسان پَرٕنۍ, تۄہہِ چھُو تٔمۍ سٕے تھوٚمُت ناو دروٗد خان, یُس دَہ دروٗد بَڑِ بَڑِ. بہٕ چھُس نہٕ تَتھ اِنکار کَران کینٛہہ, مےٚ ما ووٚن تانۍ کٲنٛسہِ بَڑِ مہٕ پَرٕ کِہیٖنۍ, بہٕ تہِ چھُس بَڑِ پَران, پٔرِن بَڑِ. مگر سوال چھُ کہِ ژٕ یوت چھُکھا تیٚلہِ دروٗد خان, یُس سُہ ساسَن منٛز پَران یِم کُنوُہ لَچھ پٔرۍ, سُہ چھُنہ دروٗد خانٕے. بیٚیہِ اگر کُنہِ جایہِ لیٚکھِتھ آسہِ قۄران حدیٖثَس منٛز دروٗد خان گوٚو سُہ یُس کرٛٮ۪کھ دی, کیٛاہ کیٛاہ دی, کیٛاہ دی. اگر کُنہِ جایہِ لیٚکھِتھ آسہِ کہِ دروٗد چھُ تُہُنٛدُے یوت قبوٗل یُس بَڑِ پَرِ, ٹھیٖک چھُ, تیٚلہِ چھُ تُہُنٛدُے یوت دروٗد قبوٗل, سُے یوت چھُ دروٗد خان, باقٕے چھُنہٕ دروٗد خان کٕہٕنۍ. أکۍ نَفرَن وَنۍ روک اَکہِ دۄہ, دوٚپنَس آ ہَنفِیَن تہِ زٕ قٕسٕم, دوٚپنَس اہن چھُکھ, دوٚپنَس کیٛاہ, دوٚپُس اَکھ گوٚو پَکہٕ ہَنفی, کیٛاہ بیٚیہِ اَکھ گوٚو کرٛٮ۪کہٕ ہَنفی. دوستو, اَسہِ چھُ کٔشیٖر منٛز تھوٚمُت ناو تٔمۍسٕے ہَنفی یُس کرٛٮ۪کھ دی. خۄداے سٕنٛدیو بَنٛدو, اِنصاف کٔرِو, اِنصاف کٔرِو. أڑۍ نَفر چھِ تِم تہِ یُس سٲرسٕے گامَس دروٗد سوٚمبراوو نہ, تُہۍ تَرو بِگرِتھ, سُہ چھُ تٔمۍ آسان پوٚرمُت دۄن گٲنٛٹَن. خُلاصہٕ چھُ یہِ گٔے زِندگی قدٕر کَرٕنۍ, کیٛاہ گاڑِ منٛز چھُ, وَتہِ چھُ پَکان, کُنہِ تہِ جایہِ چھُ. اور شۄنٛگنہٕ وِزِ تہِ گژھِ ضروٗر ذِکر اذکار پَرُن. بِلکُل آو اورٕ بَس بَتہٕ ہن کھیٚن تہٕ دِژٕن لَڑ دٲرِتھ تہٕ بَس ہیٚژٕن پٮ۪ٹھٕ لیپ. دوستو, مومِنانہٕ نِنٛدٕر چھَنہٕ یہِ کیٚنٛہہ, صالِحِنَن ہٕنٛز نِنٛدٕر چھَنہٕ یہِ. صالِحِن ییٚلہِ یِن, تِم پَرن ضروٗر آیتُل کُرسی, کیٛاہ پَرن, تِم پَرن ضروٗر الحمدُ شریٖف, تِم پَرن ضروٗر تَزوی فاطمہ, تِم پَرن ضروٗر چار کُل, پَتہٕ پَرن دعا اللہم بِسمِک اُمتُوا. مَشایخو ییٚلہِ وُچھ کہِ وقت گوٚژھ نہٕ گژھُن زایہِ کٕہٕنۍ, مَشایخو دوٚپُکھ ہے ٹھیٖک چھُ, بَتہٕ کھیٚنہِ وِزِ گژھِ وقت زایہِ, وۄنۍ کیٛاہ کَرو تیٚلہِ. فرموس نِیت کٔرۍ زِ اَکھ مِنٹ پوٚرُکھ کھیوٚت تہٕ سُبحان اللہ, بیٛاکھ کھیوٚن تہٕ الحمدُاللہ. فرموس یی نہٕ بَتہٕ لیٚکھنہٕ کِہیٖنۍ, یہِ لیٚکھنہٕ سٲرٕے ذِکِر, کیٛاہ یہِ لیٚکھنہٕ سٲرٕے ذِکِر. مَشایخو دوٚپ پَتہٕ ہے ٹھیٖک چھُ, مگر ییٚلہِ اِنسان شۄنٛگان چھُ, پانٛژھ گٲنٛٹہٕ گٔے زایہِ, کٔژ گژھن نہ, پانٛژھ شےٚ گٲنٛٹہٕ چھُ شۄنٛگان, بیٚیہِ چھِنہٕ اَسہِ نِنٛدرِ اَڑٕ یِوان. فرموُکھ تِژھ کانٛہہ ذِکِر کٔرِو تُہۍ تجویٖز کہِ أہٕنٛز نِنٛدٕر تہِ گٔژھ بَنٕنۍ, کیٛاہ تھوٚوُکھ ذِکِر اَکھ, تَتھ وَنان پاس اَنفاس. یہِ چھُنہٕ دوستو یِتھے ہوٲیی چھَنہٕ یِم کَتھٕ, یہِ چھُ یہِ چھُ بُزرگو مَشایخو کوٚرمُت, اولیاء کِرامو کوٚرمُت تہٕ فرمومُت. فرموُکھ شاہَس منٛز کَرِ ذِکِر, کَتھ منٛز, شاہَس منٛز. نَستہِ کِنۍ ہے شاہ, کیٛاہ اللہ, کیٛاہ پَرِ واپَس ترٛایہِ ہوٗ, کیٛاہ پَرِ زیٚیہِ سۭتۍ نہٕ. ذِکرِ حق کَر زٮ۪و دِتھ تالَس, کیٛاہ ذِکرِ حق کَر دٮ۪و رازٕ منٛز لَگیو زالَس کُن, چھا کیٚنٛہہ دٮ۪و رازٕ منٛز ییٖزیو زالَس کُن, کَلامِ شیخ العالم رحمتہ اللہ. ییٚلہِ زٮ۪و تھایہِ تالَس دِتھ, پَتہٕ کَتہِ کَرِ ذِکِر. اَمیُک معنی گوٚو یا کَر ذِکرِ قلبی, کیٛاہ کَر قلب, دِل کَرناوُن ذِکِر.
یا کر شاہس مز کت مز شاہس مز ذکر ات ون پاس انفاس کیا رود ات کٹ خاموش شاہس مز کرن پاس انفاس یتس کالس ہوشیار چھ کیا یتس کالس تیتس کالس چھ پنہ اراد ذکر کرن ا چھ پیس نیندر کیا پیس چھنا نیندر پیون آپ کی فرمائش کیا ریڈیو چھنا یلہ زبن تا یتھے کٹ پی أمس ندر کت سی ذکر کران کران دوستو شی گنٹ ووت صبحس یا پانچ گنٹ یم پانچوے گنٹ یہ أمس لکھنے ذکر مز کس گنٹ پانچوے گنٹ ساری لکھنے میں ذکر مز یا لکھنے سے ذاکر کیا یہ ذکر کران وول گو خلاصہ یہ کہ یہ زندگی چھ واریا مختصر زندگی کیا مگر چھ قیمتی کیسا قیمتی چھ یہ تیژہ قیمتی تیژہ قیمتی یمک انداز ہیک نہ لگت کی بہرحال از کی پٹ کرو کوشش انشاء اللہ المستعان کم از کم فجر نماز تراون کی کیا آت فجر نماز متعلق فرماون حضرت شیخ العالم رحمۃ اللہ صبح پھولتے رات گئے آدھا کیا نہ کیا شان بڑ حضور صبح پھولتے آج کیوں بیٹھک رات آج ادا کاش مسلمان بانتے پڑ صبح پھول رات گئے آدھا رات مکلی ات کیوں پیٹ رات آج ٹھیک کچھ رات دہ بہت ٹھیک لڑ تر لڑ پھر دن بانتے سلاد حق سند نادا کیا بانتے سلاد تت کیوں آخا وادا دت عالم ارواس مز پروردگار أنم ساری بروٹ کن ساری پہ پروردگار کلام کورمت اس کلام وعدہ ہوتمت پروردگار اس ہو تھپ کر بس وخری گڑ و تم تملو کی کیا فرمو تت کیوں آخا پروردگار أن ساری ارواح پانس بروٹ کن ساری روح پہ کورن کلام اس ست اس تک مز فرعون تو نمرود شداد تہ ساری تک مز اولیا تو انبیا تک مز فرمو الست ربکم میانو بندو کیا بچس نا تہد خدا بچس نا تہد رب یل پروردگار بروٹ کن آس تمس کروا انکار قالو بلا ساری ونس ات کیا شک بے شک تو پز پہ تھی سن رب و اشہد ملا انفسہم فرمو گواہ روزو کیا تت پریت کان انسان گواہ روزمت پنس پانس اہن حظ بہ چون بند بہ کر چون بندگی تہ اطاعت عبادت دنیا مز پروردگار فرمو ہے میانو بندو تہوا پتہ تہ کیا دن پانس بروٹ کن اس نا پتہ کی ان تقولو یوم القیامت انا کنا عن ھذا غافلین پگہ یل دوبارہ معاشر کس مادانس مز کھڑا کرو کن سات گھس معاشر کی مادان تصور تہ کرو کیا عجیب آس نتنی آن کیا کاکل واکل آس مکلے مز ساری یتھی مے حس پنچن ساسن ہند بوٹ کچن تو ٹھیک حس اصل گو پنچن ساسن بوٹ رتوی گو مگر تھکن اس کیشر کس مادانس مجھے ننوڑ پکن کیا پکن مے حس یوت تیوت لباس تو معاشر کس مادانس مجھ وتھ ننگے بلکہ وہ ترو مس مسلہ اخ کال نوش کال صبح گوس انتقال صبح گوس ٹوہ گنٹ تہ گمت کہین پہ تم مسلہ پریشنہ آمت یہ سون کس تر و خاندارس کوتا تر تو واپس کوتا گھس یوت دنیا فانی کت کٹ آن تہند تم کن ول کڑم واج کجمس نبر کڑنس نا اور کڑ کڑم نبر کہین تھوس سم سات آس ترمت میتس فکر کہ میون اس نہین یہ دھوکا اخ اہن حظ ورو دیکھمت یوت مالنو دیکھمت یوت ویسو اونمت دوستو یل انسانس پتہ بہ نیر پگہ خالی ام دنیا مز وی کت ملال گھن سن پھٹن پہ سان ماجن بین چھ ملال گھن اکہ دہ کور مے فون دن اس ٹینشن وان سا کیا ٹینشن دن حس یہ یمس سات پونٹ مس پانچ یہ دن مے تنو برابر تیوت مے دس گوبر پروردگار کرنے عمر برکت البتہ یل سو گزری تہن سات پونٹ تہ روزن یت یل ثنیرک دنیا مز چن پانچ تہ روزن دپان زمین ٹکڑس پہ کر نفر دہ لڑائی ہن دس مین زمین ہم دس مین زمین وی ات پہ پروردگار دین نجات ات پہ قتل تہ گھن حب دنیا رسگلی گتی یتن مین زمین زمینس آئے آواز کیا ہے یوکن بوجھوس دس کیا دس نشس بہ چن نشس بہ چن نشس بہ چن دس کیا دس یہ مر یہ مر بس یت بس یوت آئی کم کم تم درائے کم کم مگر یہ پانس راتس رکن کہین اس لیے فرموس
پگہ یم تہ تم مشرق کس مادان ہن بی کھڑا گچو پروردگار بروٹ کین پروردگار فرمائے ونی سے کروا عبادت کین پر اگر بو تو پانس بروٹ کین انہو نہ مانیو بندو تہ کریہ نو تیاری کی کیا تہ کریہ نو بالکل تیاری کی پد دبیو پروردگار اس نے پئی اس نے جنت جہنم چ مری چ دوبارہ زندہ گسن اگر پتہ اسی شما تیاری کریت یل نہ پئی اس نے جانو تھین پروردگار فرمان تقول یوم القیامت انا کنا عن هذا غافلین تو ایمز ما ون پگاہ کان پروردگار مشین پتہ کی فرمک تو موجود تھو بروٹھی گو سوال اس نے یاد شون اشن فرموزا چشنی یاد کی بسوزے نہ یاد پانا ون ہوئے حضرت رسول پاک سن پائی یاد قرآن پاک سن تاوی بھی یاد ہے بند چشی نسید وعدو کرمز بندگی ہند وعد بکر نافرمینی پگاہ چی گسن کھڑا مشرق کس مادان اس مز حضرت فرمو صبح پھولتے رات گئی آدا ات کیوں بٹک رادا دیت بانتے صلات حق سند نادا تت کیوں آقا وادا دیت فرض تو سنت کرمالی آدا جنتس نینیو نادا دیت دوستو اک مختصر زندگی ون چن پتا کیم کاری موت یل سو یون سو چن پتا تھون انسان چن پتا مرن والی سن پانا زازم پتا مو مار اس لیے کیا کرو ون آبد غابت لکھ ہند اور یور پھرن بالکل نہیں کہیں یہ پوٹے گھن اور کرت اس کیا ضرورت کم ان کتن کیا ان سارے سارے سیت گتم اردو کو مان مکلے یاد گو اس پیس اللہ تعالیٰ کم کیا کر بس آسن اندر آو اس پنہ جائی کریں رچ فرما رسول پاک صلی اللہ علیہ وسلم واریا میری امتی یہ نماز تین پڑم روزدر تین نیک آن تم گھن دوسکس توتہ عرض کرو نہ تیل کت گھن دوسکس فرمو زی ہند موجود کیا الزام بہتان عبد غابت اورک یورک زبان اس بے قابو تہذ فرمو ات پہ گھس تم پکڑ اس لیے چھس بہ یہ درخواست کران کہ بت تہ تاری بوزن وال وقتس کرو قدر ان شاء اللہ مستان موج بین آس دانس تل سہ ہن تس کرو درود شریف پڑھ اب بتس گرہتی ٹھیک گرکن چھ مگر دھیان تھو پروردگارس کن بیچھ اس دانس تل آس تمس گھس زیادہ پیون دوزخ یاد اگر معمولی چھوک لگ اتس کرکھ چلان نیر اور پروردگار دین رجا تمس جہنمس مزے ترائن تمس کیا گزرت تی بہرحال روایت پجے میں حجبت النار بالشہوات و حجبت الجنۃ بالمکاره امی تشریح کر میں فرمو رسول پاک صلی اللہ علیہ وسلم جنتس تو پروردگار اندو اندو مشقت کیا امی معنی گو یہ جنتس یہ گژھن دپن اس بغس جنتس تمس پجے ضرور یہ محنت مشقت برداشت کرے اور بزرگ فرماون عبادت کی مشقت تھوڑی دیر کے لیے عبادت کی مشقت اس کا ثواب ہمیشہ کے لیے اور فرمو جہنم سے اندا وندا طوفان یا ناش نغم وغیرہ اس انسان یس بس دوسخ نش بچن تمس پہ پن پان یہ چیزوں نش بچاؤن فرمو و حجبت النار بالشہوات پروردگارن تھو اندا وندا شہوات اس بچن یہ امی نش بہ گھس نوسخس گھن کی تمس پن پان یہ چیزوں نش بچاؤن اللہ تبارک تعالیٰ دین ونیل بز عمل کرم توفیق دعا کری رب العالمین کو سنسارس پر